اِلِٹریشن، یہِ چھَنہٕ عذر کِہیٖنۍ خۄداے سٕنٛدِس دربارس منٛز ٹوٹلی کِہیٖنۍ۔ جا بجا أزکِس بیانس منٛز اگر کٲنٛسہِ یہِ غلطی گٔے، چاہے تٔمِس جان بوٗجھ گٔیا، الگٲفن گٔیا یا پَے ٲسٕس نہٕ، تٔمِس ہسا لوٚگ لگہٕ۔ لگہٕ چھا سمجھ یِوان؟ کفار۔ ٹھیٖک چھا؟ یہِ اگر بٔڑ غلطی ٲس، حجی گوٚو فٲسِق۔ یہِ گوٚو یورٕ، أمۍ لوگ احرام، نٔیمہِ، دٔہمہِ یہِ گوٚو گرٕ واجٮ۪ن نزدیٖک۔ أمِس دوٚپ، وَلہٕ ہوٹلَس منٛز چھُ، لوٚگ گوٚو احرام کِسٕے حالتَس منٛز، مۄکلیو حج۔ پَتہٕ دَپہِ، مےٚ ٲس نہٕ تورٕ یِتھ، ووت گرٕ ہِندُستان یا کٔشیٖرِ، ییٚتہِ ووٚنُن کٲنٛسہِ مٲلِس، مےٚ کوٚر یِتھ کٔنۍ، تَتہِ اوس، دوٚپُن، حج نا یی، مےٚ ٲس پَیی۔ مۄکلیو حج، تیٚلہِ اوس یہِ چکر خٲلی۔ اس لیے چھُ لگان ضروٗری، بہٕ کرٕ کتھ اکھ۔ ییٚلہِ أسۍ یِم چیٖز ہیٚچھو، بوزو، یِم چھِ مسلہٕ، یُس حجُک مسلہٕ عام اگر تُہۍ أسۍ مولوی صٲبن ونو، سٲری ونن، نہ حظ، اَمیُک مسلہٕ تگن نہٕ اَسہِ ونٕنۍ، نہ چھِ پتہ۔ یِم چھِ حجٕکۍ مسلہٕ سخ۔ چھِنہٕ حظ وَنان؟ ہے، یِم چھِ حجٕکۍ مسلہٕ سخ۔ سخ چھِنہٕ یِم کینٛہہ۔ وجوہات چھِ یہِ، أسۍ چھِنہٕ پران تہٕ نہ بوزان کینٛہہ۔ نٮ۪مازِ ہٕنٛدۍ مسلہٕ چھِ اَسہِ باسان، یِم چھِ سہل۔ طلاقٕکۍ مسلہٕ چھِ باسان، یِم چھِ سخ۔ عام مولوی صٲبن ٲسۍ نٮ۪مازِ ہُنٛد مسلہٕ ووٚنمُت۔ مگر ییٚلہِ کانٛہہ طلاقُک چھُ، اَسہِ چھُ کَن گژھان کھڑا، یہِ چھُ طلاقٕکۍ مسلہٕ، چھُ مُفتی۔ حالانکہ اگر وٕچھو، یوٗت زٲوِج مسلہٕ، زٲوِجار نٮ۪مازِ منٛز مسلہٕ چھُ، تیوٗت چھُنہٕ کُنہِ۔ مگر وۄنۍ چھُ کَتھ یہِ، نٮ۪مازِ ہٕنٛدۍ چھِ أسۍ بار بار بوزان، اَمے چھِ اَسہِ پَتہ۔ مگر حجُک چھُنہٕ اَسہِ موقعہٕ یِوان بوزنَس، طلاقُک چھُنہٕ اَسہِ جمعہ خطیٖب وَنان۔ تہٕ اس لیے چھُ اَسہِ بوزُن۔ بہٕ کَرٕ گُزٲرِش خاص کر تِمَن احبابَن، یِمو زَن یہِ اِرادٕ چھُ کوٚرمُت یِہُس، کیٛاہ أسۍ کَرو حجِ بیت اللہ۔ تہٕ أسۍ چھِ دوٚیِم اہم تریٖن، أسۍ چھِ مُسلمان، تہٕ ہر کٲنٛسہِ چھِ دِلی خٲہِش تہٕ اُمنگ تہٕ تمنا کہِ أسۍ تہِ کَرو حجِ بیت اللہ۔ تہٕ یہِ تہِ چھُ ہر کٲنٛسہِ ہیٚچھُن۔ یُس آو وننہٕ، طلب العلم فریضة علی کل مسلم، ہر کٲنٛسہِ مُسلمانس چھُ علم ہیٚچھُن فرض۔ سُہ چھُ مطلب یِہوٚے، ییٚلہِ بالغ گوٚو، عاقل گوٚو، أمِس چھِ نٮ۪ماز ہیٚچھِنۍ وۄنۍ فرض۔ اگر أمِس زکوٰۃ فرض گٔے، أمِس چھِ زکوٰۃٕکۍ مسٲیِل احکام ہیٚچھِنۍ فرض۔ اگر یہِ صاحبِ حیثیت گوٚو، أمِس ییٚلہِ حج فرض گوٚو، أمِس چھُ حجُک علم ہیٚچھُن فرض۔ ہُہ علم باز خان چھُنہٕ سارنٕے بنُن ضروٗری، مُفتی چھُنہٕ سارنٕے ضروٗری بنُن، قومس قبیٖلس منٛز چھُ اکھ کٲفی چھُ چلہِ، مگر یہِ ہن ہیٚچھِنۍ ہر کٲنٛسہِ چھِ فرض۔ اَتھ چھا سمجھ یِوان؟ أتھۍ سلسلس منٛز آو یہِ تحریٖک صوت الحق کِس اہتمامس ییٚتٮ۪ن یہِ حجہِ تربیتی پروگرام، تہٕ انشاءاللہ تُہۍ تھٲیِو بغور توجہ، أسۍ کرو یہِ بیان۔ اولن کرٕ بہٕ عرض کہِ حجٕچ اسلامس منٛز حیثیت کیٛاہ چھِ۔ صاف طور پر حج دین اسلامس منٛز چھُ اہم تریٖن رُکُن اکھ، جیسے نبی رحمت صٲب فرموو، "بنی الاسلام علی خمس"، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ، تمِچ اکھ بُنیاد تہٕ اکھ رُکُن فرمووُکھ حج البیت، خانہ کعبُک حج کرُن۔ اور تمہِ مزید تہِ پروردگارن جا بجا اَسہِ بیان فرموو، "واتموا الحج والعمرہ"، اور پورا کرو، مکمل کٔرِو حج تہٕ عمرہ۔ بیٚیہِ جایہِ رب کریم ارشاد، "وللہ علی الناس حج البیت"، لوگوں پر اللہ کے لیے خانہ کعبہ کا حج کرنا فرض ہے۔ تہٕ غرض دین اسلامس منٛز حج کرُن یہِ چھُ فرض۔ اور پتہٕ کوٚر نبی رحمت صلی اللہ علیہ وسلم تہِ ادا یہِ، تہٕ سانہِ خٲطرٕ بنیو یہِ امہِ نوعیت سنت تہِ۔ اور سنہٕ 9 ہجری منٛز چھُ دین اسلامس منٛز حج فرض۔ 9 ہجری یعنی مکہ پٮ۪ٹھ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم مدینہ گٔے، تتہِ ییٚلہِ 9 ؤرین روٗدۍ، 9 ؤری آو پتہٕ حکم کمیُک؟ حج۔ اور نبی رحمت صلی اللہ علیہ وسلم تقریباً ژور عمرہ پانہٕ انجام دِتمٕتۍ تہٕ بیٚیہِ حج اکھ، تہٕ اَسہِ تہِ آو حکم اَمہِ حج کرنُک۔ مگر افسوس تہٕ المیہ چھُ یہِ، سٲنۍ ذمہ دٲری، سون ذہن چھُ یہِ، گۄڈٕ بناو پۄختہٕ مکان، پتہٕ کر تتھ کلر ٹیٖن، پتہٕ لاگ پینلِنگ، پتہٕ کر نیٚچوِس خاندر، پتہٕ کر کورِ خاندر، پتہٕ دِم تٔمِس یہِ تہٕ پتہٕ کر حجس۔ لگ بگ لگ بگ چھِ 90% تِم لُکھ یِم پتہٕ حج بیت اللہ أتھی تھٲیِتھ قبرِ منٛز چھِ۔ یہِ چھا حظ پوٚز؟ یہِ دُنیہٕچ کٲم مۄکلے نہٕ اَسہِ، نہ حظ پونٛسَے نہٕ۔ مےٚ چھُ أزکہِ پٮ۪ٹھ ہَنٕے ذہن، مےٚ چھِ پونٛسہٕ جمع کَرٕنۍ، کیٛازِ مکان چھُ بَناوُن، کوٗر چھِ نَکھٕ والُن، نیٚچوٗ چھُ نَکھٕ والُن۔ یِمَے ترٛےٚ کامہِ چھِ اَسہِ اَنٛدَن، یوٚتام أسۍ قبرِ منٛز چھِ۔ حالانکہ یِم زَن فرض حجٕکۍ شرٲیِط چھِ، تِم چھِ لگ بگ لگ بگ، بہٕ وَنہٕ نہٕ وۄنۍ سارنٕے، 70% لُکَن پٮ۪ٹھ عٲیِد گژھان۔ رۄپیَس 4 لَچھ گٔے کٲنٛسہِ جمع، 4 لَچھ چھِ لَگان یا 5 لَچھ۔ گَرِکٮ۪ن روزنَس رۄپیَس 20,000، گوٚو 4 لَچھ، 5 لَچھ 20,000 رۄپیہِ، یا 40 ہُنٛد خرٕچ تِمَن لَگن۔ تَمہِ پَتہٕ چھُ تٔمِس مُسلمانَس، ییٚمِس صحت آسہِ ٹھیٖک، تٔمِس چھُ حج کَرُن فرض۔ گامَس منٛز ٲسۍ ترٛےٚ کران تہٕ ووٚتھ نکھٕ، سُہ چلہِ نہٕ۔ یِتھ کٔنۍ نٮ۪ماز چھِ فرض، یِتھَے کٔنۍ چھِ یہِ تہِ فرض۔ اَمہِ خٲطرٕ چھِ سارنٕے کوٗشِش کَرٕنۍ، ذہن گۄڈٕنیتھٕے بَناوُن۔ ذہن بَناوُن کہِ حج چھُ کَرُن۔ یِتھ کٔنۍ ییٚمِس چھُ بالغ گژھُن، بَناونَے ذہن، رۄپَے تھاو پَتھ کُن، کیٛاہ چھُ نِشٲنۍ چھِ کَرٕنۍ۔ رۄپَے تھاو پَتھ کُن، کیٛاہ چھُ مکانَس چھِ پینلِنگ۔ رۄپَے تھاو پَتھ کُن، کیٛاہ چھُ خانٛدر چھُ کَرُن۔ مگر یہِ ووٚن نہٕ اَسہِ کینٛہہ، رۄپَے تھاو پَتھ کُن، حجِ بیت اللہ کَرُن۔ یہِ چھُ کم ذہن۔ یہِ چھِ حض پوٚز؟ مگر یہِ چھُ اَسہِ حج رُکُن اکھ، فرض اکھ۔ وۄنۍ چھِ اتھ اللہ تعالیٰ ہن سٕنٛدِ طرفہٕ اَسہِ سہوٗلیت زندگی منٛز اَکہِ لٹہِ۔ آز نہٕ، پگاہ نہٕ، مگر کوٗشِش چھِ کرٕنۍ۔ یہِ نہٕ کینٛہہ پتہٕ قبرِ منٛز۔ اَسہِ چھُ گوٚمُت ییٚتہِ بیٛاکھ، یوٚتام نہٕ أسۍ 90 وُہٕرۍ، 60 وُہٕرۍ گژھو، توٚتام کرو نہٕ حج کینٛہہ۔ پتہٕ ییٚلہِ تور وٲتۍ، تتہِ چھِ تِم مُشکلات یِوان۔ أسۍ لگ بگ یِم ایشیاہٕکۍ چھِ، خاص کر کرٕ بہٕ کتھ، یِم زن ہندو پاکٕکۍ چھِ آسان، ساروی کھۄتہٕ بُزرگ تہٕ بٕڑٕ چھِ ییٚتہِ کی آسان تِم۔ یِم نہٕ پتہٕ ارکان تہِ صحیح ہٮ۪کان چھِ ادا تتہِ کٔرِتھ۔ یہِ گوٚژھ یُن کتھ منٛز کرنہٕ؟ گژھان چھِ آز مُشکِل، یِم گٔمٕتۍ آسن، مُشکلات چھِ گژھان۔ خیر، آز چھُ اَسہِ یہِ نوعیت کہِ ییٚلہِ وۄنۍ کرو، گۄڈٕنیُک چیٖز چھُ، اَمہِ خٲطرٕ کرو حلال تہٕ پاک مال جمع۔ ان اللہ طیب، پروردگار چھُ پاک تہٕ قبوٗل چھُ کیٛاہ کران؟ اگر ناجٲیز تہٕ حرام کمائی ٲس تہٕ وۄنۍ گوٚو یہِ۔ اگرچہِ سُہ دپوس سا نماز، حج ووت نکھٕ، مگر قبوٗلیت چھس نہٕ، برکت چھس نہٕ کینٛہہ، ثواب چھُس نہٕ، گۄنہٕے۔ اور گوٚو پاک مال کرو جمع حج خٲطرٕ گۄڈٕنیُک۔ دوٚیِم چیٖز، ییٚلہِ حج کرو، امہِ خٲطرٕ چھُ اخلاص تھاوُن، خلوٗص تھاوُن، اللہ تعالیٰ سٕنٛز رضا تھاوٕنۍ مقصوٗد۔ ریا، دِکھلاو، ہاو باو تہٕ ہٲے سو وننہٕ خٲطرٕ نہٕ۔ تِکیازِ ییٚلہِ أسۍ قرآنِ پاک پرو، اللہ تعالیٰ ہن دوٚپ، وللہ، اور اللہ کے لیے، خۄداے سٕنٛدِ رضا خٲطرٕ، وللہ علی الناس، لُکن پٮ۪ٹھ، حج البیت، خانہ کعبُک حج چھُ۔ نبی رحمت صلی اللہ علیہ وسلم تہِ فرمو، من حج للہ، ییٚمۍ کوٚر حج خۄداے سٕنٛدِ رضا خٲطرٕ۔ یُس تور گوٚو خۄداے سٕنٛدِ رضا خٲطرٕ، دوٚپ پتہٕ ییٚلہِ تورٕ آو، تتہِ ییٚلہِ حج کرنہِ گوٚو، بدکلٲمی، فحش گویی کٔرٕن نہٕ کینٛہہ، ہاں؟ گۄناہ کوٚر نہٕ حجس درمیان کینٛہہ، ییٚلہِ سُہ تورٕ واپس یی، تیُتھُے چھُ یِوان زن چھُ آسان ماجہِ تَمی ساتہٕ تھنہٕ۔ سبحان اللہ۔ بخاری تہٕ مسلم شریف منٛز چھُ حدیث پاک، مگر اتھ منٛز تہِ چھُ للہ لیکھِتھ۔ کیٛاہ؟ للہ۔ تَلے للہ تہِ کینٛہہ، للہ معنی کیٛاہ گوٚو؟ یہِ چھُنہٕ حض عربی لفظ چھُ یہِ، مگر کٲشرِس منٛز تہِ چھِ أسۍ استعمال خۄداے سٕنٛدِ خٲطرٕ۔ دِکھلاونہٕ پانہٕ، ہے، حٲج صٲب چھُس وَنان۔ کُس حض چھُ؟ ہیلو، ہے، حٲج صٲب حض چھُس۔ چھُنہٕ؟ پانس کانٛہہ وَنہِ، سۄ چھِ اعلان۔ اَسہِ کوٚر عالمیت، کانٛہہ وَنہِ اَسہِ عالم، کانٛہہ وَنہِ مفتی صٲب، نور اللہ نور کیا کوئی ہے، مگر پانس چھُ اِنسانس ییٚلہِ ہتھ فلٲنی صٲب چھُس۔ یہِ نیرِ وۄنۍ، ییٚمۍ پرنٲو نٮ۪ماز، یہِ نیرِ، ہیلو، کٕم حض چھِو؟ بہٕ چھُس مُشتاق احمد نٮ۪مازی صٲب۔ وَنہِ أمِس تُلِو تُہۍ رٮ۪تھ، ژےٚ گوٚو تیٚلہِ، ژٕ چھُکھ نٮ۪مازِ پننہِ ہُنٛد ہُہ کران اعلان۔ مقصد چھُ مےٚ کتھ، قرآنن تہٕ حدیثن کٔر وۄنۍ امِچ تلقیٖن کہِ حجس منٛز گوٚژھوٕ تۄہہِ مُدعا تہٕ مقصد آسُن خۄداے سٕنٛز رضا۔ یہِ چھُ تمام عباداتن منٛز، مگر یتھ حجس منٛز چھُ تھوڑا ظٲہری، یہِ چھُ سۄ عبادت یۄس بدنی تہِ چھُ تہٕ مٲلی عبادت تہِ چھُ۔ اتھ منٛز چھُ تھوڑا یہِ گژھان، روزٕ تھاوِ، یہِ لگہِ نہٕ أتھۍ کٲنٛسہِ، مگر حجس منٛز چھُ ہٮ۪کان گٔژھِتھ یہِ۔ اس لیے آو جا بجا قرآنس منٛز یہِ کتھ اسہِ باور کرنہٕ کہِ خیال تھٲیزیو، خیال تھٲیزیو کمہِ کتھِ ہُنٛد، یہِ نہٕ ریا تہٕ دِکھلاو تہٕ نموٗد یِیو أتھۍ، بلکہِ محض پروردگار سٕنٛز رضا، سُہ پروردگار گوٚژھُم رٲضۍ۔ یِم کتھٕ زٕ تھٲے اَسہِ یاد۔ کیٛاہ؟ اکھ خۄداے سٕنٛز رضا مقصوٗد تہٕ بیٚیہِ کمہِ خٲطرٕ؟ بیٚیہِ رۄبِ پاک مال سۭتۍ اللہ تعالیٰ سٕنٛز رضا خٲطرٕ۔ اہم چیٖز وۄنۍ یُس زن ییٚلہِ زٔنۍ حجس گژھِ، زنہِ چھُ ضروٗری ییٚلہِ تٔمِس 92 کِلوٗمیٖٹر گرِ نٮ۪بر آسہِ نیرُن، تٔمِس گوٚژھ آسُن محرم سۭتۍ یا خاندار۔ زٔنۍ اگر 60 وُہُر، 90 وُہُر بٔڑ تہِ آسہِ، بُزرگ خاتوٗن آسہِ، تٔمِس چھُ ضروٗر محرم نیُن، یعنی سُہ ییٚمِس سۭتۍ تٔمِس رِشتہٕ چھُ حرام ہمیشہِ خٲطرٕ آسان۔ جیسے نیٚچُو چھُس، بوے چھُس، مام چھُ، یوٚتام نہٕ یِمو منٛز آسٮ۪س کانٛہہ رِشتہٕ أمِس سۭتۍ حرام چھُ، یا گوٚژھُس پنُن خاندار آسُن۔ اگر چھُ گٲنٛٹے لگن، 2 گھنٹہٕ لگن جہاز کِس سفرس منٛز، تیٚلہِ تہِ چھُ نبی پاک صلی اللہ علیہ وسلم فرماوان، جو عورت ایمان، یۄس ایمان آسہِ تھاوان کٔمِس؟ خۄدا تہٕ خۄداے سٕنٛدِ رسول یومِ آخرتس پٮ۪ٹھ، سۄ کرِ نہٕ 3 دۄہن ہُنٛد سفر بغیر محرم۔ گوٚو لٲزم تہٕ ضروٗری۔ بہٕ کرٕ کتھ اکھ عرض، ییٚتہِ چھُ عمرٕ حض عام گژھان۔ ہاں، ہے، اتھ حض چھُ محرم ضروٗرت، اتھ چھُ ڈاکومینٹس بناوان، فلٲنی حض چھُ مےٚ بوے، فِستٲنی چھُ مام، یہِ چھُم بٕڈبب، یہِ چھُم پِتُر، رشتہٕ ہاوان۔ یُس اپُز آیہِ، یۄس زٔنۍ گژھِ بغیر محرم، یہِ چھُ گۄناہ قدمس قدمس۔ اس لیے چھُ شریعتن ضروٗری قرار دیُتمُت، زنہِ گوٚژھ کُس سۭتۍ آسُن؟ محرم۔ معنی گوٚو سُہ رشتہٕ دار ییٚمِس سۭتۍ أمِس ہمیشہِ خٲطرٕ رشتہٕ چھُ آسان حرام۔ امہِ چیٖزُک خاص خیال تھاوُن۔ دوٚیِم چیٖز۔ ترٛیٚیِم، ژوٗرِم چیٖز، ییٚلہِ أسۍ گرِ نیرو، کمہِ خٲطرٕ؟ سفرٕ خٲطرٕ، کُنہِ تہِ سفرٕ یا خاص یہِ چھُ سفرِ حج، امہِ خٲطرٕ نیرنہٕ برونٛٹھ بہتر چھُ یِہوٚے، یُس یہِ پاک تہٕ مُقدس سفر چھُ، اگر ژےٚ کٲنٛسہِ ہُنٛد امانت چھُ، کٲنٛسہِ ہُنٛد قرضہٕ چھُ، سُہ وال نکھٕ۔ قرض چھُ نکھٕ، امانت چھُ امانت وٲلِس حوالہٕ۔ اور اتنی نہیں، اگر کٲنٛسہِ ہٕنٛدۍ حق تلفی چھِ گٔمٕژ، حقوٗق چھِ تلف گٔمٕتۍ، تِمن چھُ گژھُن تہٕ معٲفی چھکھ منٛگٕنۍ۔ یہِ گٔژھ نہٕ یہِ معٲفی عارضی آسٕنۍ کینٛہہ، یہِ موٗد ہتہٕ حظ ییٚمۍ اگر کٲنٛسہِ آسوٕ ستٲومٕژ، اَسہِ بنوو یہِ فیشن، بے ادبی معاف۔ مولوی صٲب، اَتہِ حظ کٔرۍزِ اعلان، اگر أمۍ ستٲومٕژ ٲسوٕ کٲنٛسہِ، یہ زندگی میں توبہ کرنا ہے۔ اگر ژےٚ غلطی گٔے، ژٕ حظ منٛگ أمِس معٲفی۔ یہِ نہٕ کینٛہہ کہِ ژٕ مارکھ توبوٗدس، وۄنۍ گژھِ چون نیٚچوٗ کھڑا۔ یہِ چھِ اَسہِ ذمہ دٲری حیٲتی منٛزٕے۔ یہِ چھِ ذمہ دٲری اَتھ زندگی منٛز۔ اگر غلطی چھےٚ گٔمٕژ، معٲفی منٛگ۔ یہِ نہٕ کینٛہہ 90 ؤرۍ کھیٚن لُکہٕ ہُنٛد حق تہٕ پتہٕ گوٚو وَلہٕ نیٚچوٗ چون گژھِ کھڑا، وۄنۍ کٔرِوس معاف۔ شراکھ چھِ تِمن یِوان تَمہِ ساتہٕ لگاونہٕ، یِہُنٛد أمۍ حق چھُ آسان۔ بہٕ چھُس وَنان، ہے، معاف حظ کٔرۍزٮ۪س حٲج صٲب۔ سُہ چھُ أنٛدری آسان دَپان، کیٛاہ معاف کَرَس؟ أمۍ حظ چھُ مےٚ ترٛوٗٹ ژونمُت۔ پٔتۍ کِنۍ چھُ آسان ہُہ وَنان، بہٕ آوُس مولیا، اَسہِ پَزِ تٔمِس برونٛٹھٕے، أمۍ حظ چھُ مےٚ کٲنٛف ژونمُت، أمۍ نا تھوٚو مےٚ وَتہِ پونٛت یَلہٕ۔ ژٕ چھُس دَپان، ہے، وۄنۍ کٔرۍزٮ۪س معاف آز۔ أمۍ حظ چھُ اَسہِ ہُہ بیرٕ کُنہِ جایہِ زُرنامُت، بیرٕ چھا یورٕ تہِ وَنان؟ مےٚ کَتھ چھےٚ سَمٕجھ یِوان؟ یہِ چھُ معاف۔ ییٚلہِ حٲج صٲب کانٛہہ درٛاو، بہٕ وَنہٕ ادبن غرض، أمِس چھُ تِتھ کٔنۍ گژھُن، تِتھ کٔنۍ گژھُن، یہِ آسہِ ماخذ، یِتھ کٔنۍ ییٚمہِ دُنیا اِنسان رۄخصت چھُ گژھان۔ تَلہٕ حظ وٕنۍ ژےٚ تہٕ مےٚ کانٛہہ، ژےٚ چھُے وٕنۍ رۄخصت گژھُن، رۄخصت ہٮ۪مہٕ مٲلِس ماجہِ، دوٚپُس، وۄنۍ یِمہٕ نہٕ بہٕ واپس، مےٚ چھُ مَرُن۔ کِتھ کٔنۍ ہیٚیہِ رۄخصت مٲلِس ماجہِ؟ ہَتہٕ حظ ماجہِ چھُ یہِ کھور رَٹٮ۪س نہ حظ، موجہِ مےٚ اگر بے ادبی آسہِ گٔمٕژ، أمۍ آسہِ نہٕ لگ بگ کٔرمٕژ تہِ۔ یِتھَے کٔنۍ چھُ أمِس رۄخصت ہیوٚن رِشتہٕ دارن، ہمساین، پننٮ۪ن یارن تہٕ دوستن مُسلمانن تِتھَے کٔنۍ رۄخصت، یِتھ کٔنۍ زن ییٚمہِ دُنیا رۄخصت آسہِ گژھُن۔ یہِ چھَنہٕ فارملٹی پوٗرٕ کَرٕنۍ۔ أسۍ چھِ گژھان دعوت دِنۍ، اَصٕل کَتھ، دعوت دِژٕکھ حٲج صٲبَس، مگر اَتھ دعوتہِ ہُنٛد مقصد تھٲیِو تَتہِ کَر تِمَن ہَتہٕ حظ تُہٕنٛز دعوت چھِ مےٚ یِہوٚے، تُہۍ کٔرِو میٛانٮ۪ن کوتٲہِیَن، غلطیَن، مےٚ آسن دانِستہ، نادانِستہ طور پر کینٛہہ لاپروٲہی گٔمٕژ، تَتھ حظ کٔرۍزیوم درگُزر۔ اور بہٕ کَرٕ یہِ کَتھ تہِ عرض، یہِ چھُنہٕ درگُزر یوت کھیوٚمُت کینٛہہ، اگر کھیوٚمُت چھُ کینٛہہ، سُہ چھُ أمِس واپس۔ عادل صٲبا، مےٚ کھیوٚوُے ژےٚ کینٛہہ، وۄنۍ دِ عادل صٲب، بہٕ چھُس حجس گوٚو معٲفی دِژ۔ نہ، یہِ لَچھ چھُ أمِس واپس دیُن، یہِ ساس چھُ أمِس واپس۔ تۄہہِ چھا میٛٲنۍ کَتھ سمجھ یِوان حظ؟ تہٕ یِم اَمہِ اینگلہٕ تہٕ اَمہِ نوعیت چھِ یِم حقوٗق ادا گۄڈٕنٮ۪تھ کَرُن، پَنُن پان چھُ ییٚتہِ بٔری، اَدٕ یی تَتھ عبادتَس تہِ سکوٗن تہٕ اَدٕ چھُ دُعاہَن تہِ اِجابت۔ اَدٕ چھِ اِجابت اگر حقوٗق اللہ سے تہِ تھٲے، حقوٗق العباد تہِ تھٲے، پَتہٕ دَے تَتھ چھَنہٕ سۄ قبوٗلیت تہِ۔ اس لیے چھِ حٲجِس یہِ گۄڈٕنِچ تربیتَس منٛز ذہنَس منٛز، مےٚ چھُ حق تلفی ما آسہِ گٔمٕژ کٲنٛسہِ، امانت ما چھُ، اَمے دوٚپ نا امانت تھٲو۔ وۄنۍ زَن آسہِ مَرنُے کٲنٛسہِ، ہَتہٕ حظ مےٚ چھُ وۄنۍ مَرُن، یہِ تھاو امانت تٔتھۍ۔ کِنہٕ وَلہٕ تھاو چَندَس تہٕ مَرٕ اوٗرۍ۔ یِتھَے کٔنۍ دوٚپُکھ، اَتھ دوٚپ علماہو، دٲنِشوَرو، یِتھ کٔنۍ کٔرِو رۄخصت، زَن چھُ ییٚمہِ دُنیا منٛزٕے رۄخصت گژھُن۔ واپس یِم وۄنۍ یا۔ تہٕ یہِ ہا روٗز تۄہہِ ذہن نشین اکھ اکھ کتھ، کیازِ یہِ چھُ درس، یِتھ کٔنۍ بہٕ دِوان چھُس، تِتھَے کٔنۍ وَنہٕ بہٕ کتھ۔ مےٚ اوس جمعہ دۄہ أکِس جایہِ تربیتی حج، ییٚتہِ چھُ مےٚ ٹایم کم، تَتہِ اوس شام پتہٕ۔ مےٚ اوس بورڈ تہٕ پٮ۪ن اوٚنمُت تَتہِ سۭتۍ۔ بورڈس پٮ۪ٹھ ہیٚچھنو مےٚ تربیت کیٛاہ چیٖز چھِ۔ تہٕ خیر، ییٚتہِ چھُ اَسہِ ٹایم تہِ کم، بورڈُک چھُنہٕ انتظام کینٛہہ۔ ژےٚ چھا ٹایم ٹھیٖک؟ تُہۍ بِہزیو میٲنۍ کَن اَصٕل پٲٹھۍ تھٲیزیو لَگَس کَتھ یاد، اَصٕل پٲٹھۍ، کانٛہہ کَتھ تہِ گٔژھ نہٕ۔ تہٕ تُہۍ چھِو حظ مے کُن؟ تہٕ یِم کَتھ تھٲیزیو یاد، حقوٗق ادایگی، حقوٗقَن ہٕنٛز ادایگی پَتہٕ ییٚلہِ أسۍ وۄنۍ تیار گٔے، پَنُن سامان تھوٚو تیار، وۄنۍ وَنہٕ ہا بہٕ سامان کٕم چھِ تھاوٕنۍ، یہِ چھِنہٕ میٲنۍ کٲم۔ اَتھ گوٚو تربیت، یُس حجس چھُ گوٚمُت، تٔمِس نِش رَٹُن کہِ مےٚ کیٛاہ چھُ چیٖز نیُن۔ وۄنۍ ما وَنہٕ بہٕ، وۄنۍ نیٖزیو تَموکھ، وۄنۍ نیٖزیو ہَچہِ، وۄنۍ نیٖزیو ہُم، تِم وَنن تِم۔ بہٕ وَنہٕ تِم چیٖز یِم شریعت چھِ۔ ایز پٔر شریعت کَرٕ بہٕ رہبری تربیت ییٚتٮ۪ن۔ باقٕے چھُ تجرُبہٕ، سُہ چھُ بُزرگَس نِش، سُہ چھُ حٲج صٲبَس نِش گژھُن، تٔمِس وَنہٕ تجرُبہٕ۔ اَمہِ پَتہٕ چھِ اَسہِ اہم کَتھ، ییٚلہِ اَسہِ وۄنۍ سفرٕ خٲطرٕ نیرُن آسہِ، افضل تہٕ بہتر گوٚو، یہِ کَتھ تھٲیزِ یاد، پننہِ گرِ پٔرِو نٮ۪مازِ ژور رکٲژ۔ کٔژ رکٲژ؟ اتھ چھُ آمُت بیان کرنہٕ کہِ یوٚتام تُہۍ واپس یِیِو، توٚتام کرن یِم رکٲژ ژور چٲنِس گرس تہٕ اہل و عیالس نگہبٲنی۔ بیٚیہِ ییٚلہِ نیرو، مسجد پاکس منٛز أژِو، نمازِ زٕ رکٲژ پٔرِو۔ اور ییٚلہِ تورٕ سفرٕ پٮ۪ٹھٕ واپس یِمو، امہِ ساتہٕ تہِ چھُ بہتر افضل سنت یہِ، گۄڈٕنیتھ أژِو محلچہِ مسجد منٛز، نمازِ زٕ رکٲژ پٔرِو۔ تۄہہِ چھِ حظ میٲنۍ کتھ سمجھ یِوان؟ نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم عادت مبارکہ اوس، ییٚلہِ سفرٕ پٮ۪ٹھ واپس یِن، مسجد نبوی شریفس منٛز نمازِ زٕ رکٲژ، پننِس گرس منٛز اژان۔ ڈایریکٹ چھُنہٕ گرس منٛز، بہتر تہٕ سنت طریٖقہٕ۔ مگر یہِ کتھ تھٲیزیو پوینٹ، یۄس یِم نیرنہٕ وِزِ أسۍ نماز پرو، سۄ کس پرو؟ سۄ چھِ نفل۔ ییٚلہِ بہٕ مسجد منٛز نماز پرٕ زٕ رکٲژ، یِم کم چھِ؟ نفل۔ تورٕ ییٚلہِ یِمو مسجد منٛز، نفل، نفل۔ مگر یہِ ہٮ۪کو أسۍ تیٚلہِ پٔرِتھ، ییٚلہِ جٲیز وقت آسہِ۔ اگر مکروہ وقت اوس، تیٚلہِ چھَنہٕ پرٕنۍ۔ مثال، مکروہ وقت کُس گوٚو؟ مکروہ وقت گوٚو آفتاب نیرنہٕ وِزِ، لوسنہٕ وِزِ۔ بیٚیہِ چھِ کینٛہہ، اگر دِگرٕ پتہٕ گرِ درٛاو سفرٕ خٲطرٕ کانٛہہ، أمِس چھَنہٕ تیٚلہِ پرٕنۍ یِم۔ کیٛازِ دِگر پٔرِتھ چھُ نبی پاک صٲبن دوٚپمُت، نفل چھَنہٕ جٲیز۔ اگر فجر پٔرِتھ ژٕ تتہِ درٛاوکھ یا ییٚتہِ درٛاوکھ، فجر پٔرِتھ دوٚپ صبح صادق ییٚلہِ گژھُن چھُ، سحر ختم۔ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا، "لا صلاۃ بعد الفجر۔" فجر پتہٕ، صبح صادق کے بعد کوئی نفل نماز جائز۔ ییٚلہِ أسۍ وۄنۍ تربیت دِمہٕ بہٕ اعتکافس، اتھ منٛز ہسا چھُ ژےٚ احرام لاگنہٕ پتہٕ کٔژ رکٲژ پرنہِ؟ زٕ رکٲژ چھِنہٕ حظ پرنہِ؟ بیٚیہِ چھُ ییٚلہِ طواف مۄکلاوو کٔرِتھ، پتہٕ چھِ پرنہِ، ییٚلہِ احرام لاگو تمہِ ساتہٕ تہِ زٕ رکٲژ، مگر تیٚلہِ ییٚلہِ وقت ٹھیٖک۔ ژےٚ لوگُتھ دِگرن فجر نماز پٔرِتھ وۄنۍ احرام، ژٕ وٕچھزٮ۪کھ عام حٲج، اگر میٲنۍ کتھ تہِ یاد روٗزٕے، تِم گژھِ نَے ہُکُن لاگنہِ نماز پرنہِ۔ کیٛاہ گوٚو؟ ہے، احرام چہِ زٕ رکٲژ چھَنہ پرنہِ؟ ہتو گۄڈٕ وٕچھ، وٕنکٮ۪ن چھا نفل جٲیز کِنہٕ؟ تۄہہِ چھو یاد؟ گوٚو نفل پرو تیٚلہِ ییٚلہِ کیٛاہ آسہِ؟ وقت۔ 12 ٹایمن، 12 وقتن چھِ نفل مکروہ۔ تِمو منٛز چھُ خاص تہِ تھاوُن ٹایم، اکھ گٔے ہُم ترٛےٚ ٹایم، بیٚیہِ گوٚو یہِ عصر پتہٕ، بیٚیہِ کیٛاہ گوٚو؟ صُبحن فجر پتہٕ۔ فجر برونٛٹھ، صبح صادق یُتھُے گوٚو، یِمن ٹایم وقتن چھُ نفل پرُن کینٛہہ۔ گویا کہِ ییٚلہِ تہِ نفل آسہِ پرٕنۍ، یِم چاہے احرام چہِ چھا یا ییٚتہِ اگر وٕنۍ چھِ صُبحن بانگ پران، فجر بانگ پٔر مشتاق صٲبن فجر بانگ، ٹھیٖک چھا؟ اورٕ آو یہِ وۄنۍ فجر نماز پرنہِ، یہِ چھُ وٕچھان ییٚتہِ چھُنہٕ کٕہٕنۍ، گرِ چھِ أمِس سۄنتس زٕ رکٲژ پجمژ آسان یا پنٕنۍ، وۄتھان تہٕ لاگان کیٛاہ، وَلہٕ تام پرو نفل، تامتھ پر تحیۃ المسجد، چھُنا پران؟ تحیۃ المسجد چھِ سۄنت، نفل کیٛاہ چھِ؟ سۄ تہِ ہٮ۪کو نہٕ تَمہِ ساتہٕ پٔرِتھ۔ فجر بانگ ییٚلہِ گٔے، نفل چھُنہٕ وۄنۍ جٲیز، چاہے سۄ تحیۃ الوضو چھےٚ یا تحیۃ المسجد چھےٚ۔ اَمہِ پتہٕ ییٚلہِ أسۍ یہِ مُقدس سفر وۄنۍ شروٗع کرو، رۄخصت ہٮ۪مو، نماز تہٕ نفل یِم رکٲژ پرو، اَمہِ پتہٕ چھُ ضروٗری ییٚلہِ أسۍ وۄنۍ یُس أسۍ سفر کرو حجہِ خٲطرٕ، أمِس حج کرن وٲلِس چھِ ترٛےٚ قٕسم۔ کٔژ قٕسم؟ بیگ میون اَن سُہ یوٗرۍ۔ أمِس حظ چھِ ترٛےٚ قٕسم۔ اکھ گوٚو سُہ حٲج ییٚمِس زن ونان چھِ أسۍ قارن، یعنی حجِ قران، قاف سۭتۍ، حجِ قران، حجِ تمتع تہٕ حجِ افراد۔ بیٛاکھ تعلیٖم، حجِ قران، حجِ تمتع تہٕ حجِ افراد۔ کٔژ قٕسم؟ قران، تمتع تہٕ افراد، حجِ افراد۔ یِم چھِ اَسہِ ترٛےٚ قٕسم حجس۔ اور اتھ منٛز چھُ ضروٗری یہِ کتھ، ییٚلہِ أسۍ یہِ حج کرو تہٕ حجِ قران کتھ چھِ ونان؟ حجِ قران، ییٚلہِ احرام لاگہِ انسان، اگر أمۍ احرام وِزِ نیت کٔر، مےٚ ہسا چھُ یہِ احرام لاگان امہِ موٗجوٗب کہِ بہٕ کرٕ اتھ منٛز عمرہ تہِ تہٕ أتھۍ سۭتۍ کرٕ پتہٕ۔ اگر یہِ یِکوَٹے دۄنوَے کامہِ انجام دِیہِ، گۄڈٕ عمرہ تہٕ احرام کھولہِ نہٕ، پتہٕ کرِ، اتھ چھِ ونان حجِ قران۔ یُس یہِ کرن وول چھُ، تٔمِس چھِ ونان قارن، قارن۔ اتھ چھِ سارنٕے کھۄتہٕ زیادٕ سختی آسان، امے چھُ یہِ سارنٕے حجو منٛز افضل تہٕ بہتر۔ مثال کے طور پر، یُس تۄہہِ تور وٲتِو، حٲج ییٚلہِ واتہِ تور، ییٚلہِ احرام لوگُن، اگر یہِ 20 ذی قعدہ ووت تور، کٔژ؟ یا 1 ذی الحجہ، أمِس چھُ اَمی پٮ۪ٹھ احرام تھاوُن کنٹِنیو لٲگِتھ کوٚت تام؟ برابر 12مِس تانٮ۪تھ۔ کٔژ دۄہ گٔے یِم؟ اگر 20مے لوگُن، 20 ذی قعدہ، گٔے یِم 10 دۄہ، بیٚیہِ گٔے ہُم 12 دۄہ، 12، 13، 27 دۄہ، لگ بگ 23 دۄہ۔ 23 دۄہن احرامس منٛز لوگُن، یہِ چھُنہٕ سہل۔ وۄنۍ اگر بہٕ وَنہٕ 1 ذی الحجہ، گٔے یِم دہ، لگ بگ تیٚلہِ کٔژ؟ 10، 12 دۄہ۔ 12 دۄہن منٛز احرامس منٛز لوگُن، یہِ چھُنہٕ سہل۔ وۄنۍ دَپہِ ہُہ دَپہِ پٔتۍ کِنۍ سہل کیٛاہ چھُ، اَتھ کیٛاہ چھُ؟ اتھ چھُ خیال، ییٚلہِ سرٛان کرو، اتہِ گوٚژھ نہٕ جژوال تہِ ژلُن نیٖرِتھ۔ اتہِ سرٛان کرو، صابن تہِ چھنہٕ ملٕنۍ، نم چھُنہٕ تُلُن۔ مستس اگر کوٚش اتہِ، اگر زو مٲر یا مس وال درٛاو، یہِ تہِ چھُ گۄناہ۔ یوٗتاہ چھُ احتیاط، مُشُک گوٚژھ نہٕ ہیوٚن، عطر تتھ نہٕ سونٛگُن۔ یِم چھِ احرامٕچ پابندی۔ امے چھُ یہِ بڑٕ مُشکِل۔ اتھ چھِ ونان حجِ قران۔ حجِ قران یعنی ییٚمۍ احرام لٲگِتھ نیت کٔر، بہٕ کرٕ أتھۍ پٮ۪ٹھ عمرہ تہِ تہٕ پتہٕ یورٕ گٔژھِتھ ییٚلہِ حٲج گژھِ، یہِ چھُ کران گۄڈٕ عمرہ، پتہٕ چھُ کھولان احرام۔ اگر نہٕ أمۍ احرام کھوٗل کینٛہہ، یہِ تھوٚون لٲگتھٕے، کوٚتام حجس تہِ کوٚرُن أتھۍ سۭتۍ، تٔمِس ونو تیٚلہِ حجِ قران۔ یہِ چھُ مُشکِل، یہِ چھِنہٕ لگ بگ ہٮ۪کان سٲری کٔرِتھ۔ دوٚیِم یُس حج چھُ قٕسم حجس، تٔمِس چھِ وَنان حجِ تمتع۔ حجِ تمتعُک مطلب گوٚو ییٚلہِ عمرہ ییٚتہِ احرام لوگُن، احرام ییٚمۍ لوگ، احرام گوٚنڈُن، نیت کٔرنَس بہٕ کَرٕ اَتھ عمرہ۔ ووت یہِ یورٕ، ژاو مکس منٛز، تَتہِ ییٚلہِ عمرہ مۄکلووُن کٔرِتھ، عمرہ پتہٕ ژھُن أمۍ پَنُن احرام کھوٗلِتھ، لوگُن کٔمِزار جُبہٕ، کیٛاہ چھُس پَنُن یہِ لباس، سُہ ژھُن۔ پتہٕ چھُ یہِ ہوٹلَس منٛز آسان بِہِتھ، تَتہِ وَسان پَران نٮ۪ماز، طوافہ کران، عبادتہ کران، یوٚتام زَن 8 ذی الحجہ واتہِ۔ کُس؟ 8 ذی الحج چھُ اصلی آسان کُس؟ حج شروع گژھان۔ 8 ذی الحجہ چھُ بیٚیہِ وَسان بۄن وۄنۍ ہوٹلہٕ منٛز، کَرِ یہِ نٔو نیت وۄنۍ احرامٕچ، وۄنۍ لاگہِ نوٚو احرام، نیت کیٛاہ کَرٮ۪س؟ حجٕچ۔ یعنی گۄڈٕ کَرِ عمرہ، پَتہٕ کھولہِ تَتھ، پَتہٕ لاگہِ 8 ذی الحجہ بیٚیہِ۔ اَتھ کیٛاہ وَنو؟ اور یہِ تھٲیِو تُہۍ یاد، یِم ہِندُستانٕکۍ لگ بگ گژھان چھِ یا پاکستانٕکۍ، تِم چھِ سٲری حجِ تمتع کران۔ ٹھیٖک چھا؟ اور حجِ افراد گوٚو یُس بہٕ گوس ییٚتہِ، یِم منسٹر لیولہِ یا تَتِکۍ چھِنہ آسان، یِمن نہٕ ٹایم چھُ تیوٗتاہ آسان کینٛہہ، تِم چھِ تور واتان 7 ذی الحجہ، تَمی دۄہ لوگُکھ کیٛاہ؟ احرام۔ کٔرٕس نیت بہٕ کرٕ حج، پانٛژن دۄہن کوٚرُکھ حج، آیہِ واپس کھولُکھ احرام، تٔمِس چھِ وَنان حجِ افراد، آنلی حج۔ قران معنی گوٚو رلاوُن، عمرہس سۭتۍ رلاوُن حج تہِ۔ تمتع معنی گوٚو گۄڈٕ کرُن یہِ تہٕ پتہٕ کرُن۔ نہ، ترٛٮ۪نوَے قٕسم روٗدے یاد۔ أسۍ کیٛاہ چھِ وۄنۍ کران؟ حجِ تمتع۔ بہٕ سمجھاو حجِ تمتعٕے۔ وۄنۍ ییٚلہِ أسۍ گرِ درٛایہِ، گرِ ییٚلہِ درٛایہِ، توٚتام ووتُس بہٕ۔ اصٕل پٲٹھۍ تھٲیِو سبقٕے پٲٹھۍ یاد لگس۔ بہٕ کرٕ آہستہ آہستہ تہِ بیان۔ ییٚلہِ أسۍ گرِ درٛایہِ تہٕ نیت یُتھُے اَسہِ کٔر، مےٚ چھُ گژھُن مکہ یا مدینہ۔ یُتھُے نیت کٔر تہٕ یہِ گوٚو بستی نٮ۪بر درٛاو یہِ۔ مثال، یہِ چھو تۄہہِ بستی، تُہۍ وٲتِوٕ ژوڈُر، تُہۍ وٲتِوٕ ایرپورٹ تہٕ تُہۍ گٔیوٕ مُسافِر۔ اگر حظ سُہ 11 بجہِ ییٚتہِ درٛاوکھ یا 12 بجہِ، ژےٚ حظ ووٚنُے وۄنۍ شریع مُسافِر۔ اگر ژٕ ایرپورٹس پٮ۪ٹھ وۄنۍ پیشِن نٮ۪ماز پرکھ یا دِگر نٮ۪ماز پرکھ، ژےٚ چھے قصر کرٕنۍ۔ کیٛاہ کرٕنۍ چھِ؟ قصر مطلب گوٚو یِم ژور رکعت چھِ، تتھ چھِ پرنہِ زٕے زٕے شارٹس منٛز۔ سۄنت پروا کِنہٕ نہٕ؟ اگر سٹے چھُ کُنہِ جایہِ رُکِتھ، آرام چھُ، تیٚلہِ گوٚو پرُن۔ اگر رننگ منٛزٕے چھِ، جہازس منٛز، گاڑِ منٛز، تیٚلہِ چھَنہٕ ضروٗرت پرنٕچ زٕے زٕ رکٲژ۔ قصر۔ وۄنۍ دَپہِ کانٛہہ، أسۍ درٛاے رٕتِس سفرس، بہٕ پرٕ ژوروَے، ثوابٕے چھُ، یہِ چھُ گۄناہ۔ یہِ چھُ، کانٛہہ دَپہِ ثوابٕے چھُ تہٕ تہِ چھُنہٕ۔ یِم چھِ کٲشِرۍ، أسۍ منٛزٕ تھوڑا پَنٕنۍ قٲقِل تہِ کران، یہِ تھٲیزیو لگس یاد۔ ہاوان چھِنہٕ حظ أسۍ تَگان گٔڑی۔ چھا ٹھیٖک؟ سُہ بَنہِ گۄنہٕے تہٕ تَتھ چھُ خیال تھاوُن لگس، تہِ چھُنہٕ کَرُن کینٛہہ۔ آ، اگر وۄنۍ کٲنٛسہِ اِمامَس پٔتۍ کِنۍ اَسہِ نٮ۪ماز پٔر، یُس کیٛاہ اوس؟ مُقیٖم۔ تٔمۍ اگر ژور پَرنٲے، تیٚلہِ چھے ژےٚ تہِ ژور پَرنہِ۔ تَتھ چھِنہٕ لڑٲے۔ مکس منٛز روٗدِو، مدیٖنس منٛز روٗزِو، یِم چھِ تھاوان ییٚتہِ کٲشِرۍ حٲج یاد، اَسہِ گٔژھ 40 نٮ۪ماز یِنۍ کَتہِ؟ مدیٖنس منٛز، ہُتہِ گٔژھ 40 کینٛہہ تام تھاوان یاد۔ ییٚلہِ أسۍ تٔمِس اِمامس پٔتۍ کِنۍ پَرِ، یہِ وۄنۍ سُہ پَرنایہِ، اَسہِ چھُ تی پَرُن، تیٚلہِ چھَنہٕ قصر کَرٕنۍ۔ اگر أسۍ تنہا پَرو یا مُسافِر پَرنایہِ، تیٚلہِ چھُ تَمی حساب پَرُن۔ کَمہِ حساب؟ قصرٕ حساب۔ گوٚو لگ بگ یِم تَتہِ آسان چھِ، تِم کیٛاہ چھِ پَران؟ تِم چھِ پران پوٗرٕ نٮ۪مازٕے۔ تہٕ لہذا چھُنہٕ اتھ مسلس منٛز تۄہہِ کنفیوٗز گژھُن۔ اگر وۄنۍ تُہۍ توٚتام واتنس تام، تتہِ نیرنس منٛز نٮ۪ماز پٔرِو انفرٲدی، یا ژےٚ پرنٲوٕتھ نٮ۪ماز، مُسافِرن پرنٲوٕتھ نٮ۪ماز، تیٚلہِ چھِ ژورو بجایہِ زٕے پرنہِ۔ ییٚلہِ أسۍ مکس منٛز وٲتۍ یا مدیٖنس منٛز وٲتۍ، تتہِ چھُ اَسہِ اِمامس پٔتۍ کِنۍ تِتھَے کٔنۍ پرٕنۍ۔ وۄنۍ اگر کُنی زٔنۍ پٔرِو، ڈیرس پٮ۪ٹھ پٔرِو یا خانہ کعبہ کِس صحنس منٛز پٔرِو مسجد کُنی زٔنۍ، تَمہِ ساتہٕ کیٛاہ پرو؟ اگر تۄہہِ مکس یا مدیٖنس منٛز رُکنٕچ 15 دۄہن ہٕنٛز نیت کٔروٕ یا 16 دۄہن، 17 دۄہن، 14 دۄہ کھۄتہٕ زیادٕ، تیٚلہِ چھِ تتہِ مُقیٖم۔ بہٕ چھُس ییٚتہِ، بہٕ درٛاوُس جوٚم، بہٕ کیٛاہ چھُس؟ مُسافِر۔ بہٕ ووتُس جوٚم، جوٚمہِ ییٚلہِ بہٕ رُکیوس، بہٕ رُکیوس 10 دۄہن، بہٕ چھُس تتہِ تہِ مُسافِرٕے۔ اگر مےٚ نیت کٔر، بہٕ رُکہٕ ییٚتہِ 15 دۄہن یا 16 دۄہن، بہٕ ووتُس تیٚلہِ تور تہٕ بہٕ گوس وۄنۍ مُقیٖم۔ مےٚ چھُ وۄنۍ الگ پرا، تنہا پرا یا کِتھ کٔنۍ پرا، پوٗرٕ نٮ۪ماز پرٕنۍ۔ یِہوٚے صوٗرت چھِ مکس منٛز تہٕ مدیٖنس منٛز۔ اگر تۄہہِ دوٚپوٕ، تۄہہِ چھُو ییٚتہِ 15 دۄہن، 16 دۄہن بِہُن، تیٚلہِ حظ گٔیوٕ تُہۍ تور وٲتِتھ وۄنۍ مُقیٖم۔ اگر دوٚپو 10 دۄہن، 12 دۄہن، 13 دۄہنٕے دۄہن چھُ بِہُن، تیٚلہِ گٔیوٕ۔ سمجھ آو حظ؟ گوٚو یِہن تہِ گٔے أسۍ مُسافِر، کِتھ کٔنۍ چھِ أسۍ نٮ۪ماز پرٕنۍ۔ تُہۍ پرنٲیوا یا پٔرِوا کیٛاہ آسہِ، تَتھ منٛز چھُو تۄہہِ خیال تھاوُن۔ تہٕ ییٚلہِ وۄنۍ أسۍ درٛایہِ گۄڈٕنِکۍ پٮ۪ٹھانٕے، یُس أسۍ وۄنۍ مُسافِر وٲتۍ أسۍ ایرپورٹ، ایرپورٹ پٮ۪ٹھ چھِ یِمن لگ بگ نِوان دِلہِ یا ڈایریکٹ۔ تَتھ چھُنہٕ قصر کینٛہہ، مےٚ ووٚن اَمے ژورَن رکٲژَن، ترٛٮ۪ن چھَنہٕ قصر، تَتھ ما گژھِ ڈۄڈ؟ یِم ژور، جیسے پیشُن چھُ، دِگر چھُ تہٕ خۄفتن، یِمنٕے یوت چھُ قصر ترٛٮ۪ن۔ تہٕ بیٚیہِ روٗد وۄنۍ ییٚلہِ أسۍ وۄنۍ واتو تہٕ احرام چھُ لاگُن۔ اگر ڈایریکٹ ییٚتی پٮ۪ٹھ أسۍ جہازس بٔرِکھ تہٕ أسۍ تہٕ ہسا نِمو جدہ۔ کوٚت نِمو؟ جدہ۔ اگر نِیَکھ تہٕ تَتھ صوٗرتس منٛز چھُ تیٚلہِ لٲزِم تہٕ ضروٗری آسان۔ أڑۍ چھِ گری لاگان احرام تہٕ أڑۍ چھِ ایرپورٹ لاگان احرام۔ چھا ٹھیٖک؟ تہٕ اَتھ صوٗرتس منٛز چھِ لگ بگ ییٚتہِ ایرپورٹٕے دَپان لٲگِو سا احرام۔ اگر تۄہہِ ایرپورٹٕے احرام لوگ، تربیت کَتھ چھِ وَنان، ہیٚچھُن کَتھ چھِ وَنان، یہِ کَتھ وَنو، لٲگِو احرام، مگر احرام برونٛٹھ چھُ ضروٗری کینٛہہ چیٖز کَرٕنۍ تۄہہِ۔ سُہ حظ گوٚو محترم یہِ، پَنٕنۍ نَم چھُ مُکمل تُلٕنۍ صاف، بغل کے بال، مویہِ زیرِ ناف بال۔ اگر مثال کے طور پر اصلاح آسہِ یَپٲرۍ کَرُن کٲنٛسہِ، سُہ کَرِ۔ اگر مَس آسہِ، گۄڈٕنیتھٕے تھٲیِو صاف کٔرِتھ۔ کٲشِر پٲٹھۍ وَنو أسۍ ٹِنکل حلق تھٲیِوس، عربی پٲٹھۍ وَنوس حلق، یہِ تھٲیِو برونٛٹھٕے کٔرِتھ۔ کیٛازِ؟ اَمہِ پَتہٕ چھُو تۄہہِ احرام لاگُن۔ احرامَس منٛز اگر ژےٚ یی کوٚرُتھ تہٕ مَس وال درٛاو، اَتھ چھُ صدقہٕ دیُن، یعنی یہِ چھُ جُرُم۔ اس لیے ییٚلہِ نہٕ یہِ کُنہِ تھاوٕے تہٕ اس لیے چھِ یہِ صفٲیی مُکمل کَرٕنۍ۔ سرٛان ییٚلہِ احرام برونٛٹھ کٔرِو، یہِ کٔرِو اَصٕل پٲٹھۍ، اَتھ دِیِو صابن، کیٛازِ احرام کِس حالتَس منٛز ییٚلہِ پَتہٕ سرٛان کَرو، تَتھ منٛز چھِنہٕ صابن مَل تُلُن آسان۔ ییٚلہِ کَرو پٮ۪ٹھٕے آب، بَس، یی نہٕ کینٛہہ۔ مَل تہِ تُلُن چھُنہٕ اِجازتُک۔ تہٕ گوٚو احرام برونٛٹھ کَرو أسۍ پَنُن پان صاف، یہِ روٗد یاد۔ وضوٗ کَرو، مِسواک کَرو، یا برٛش آسہِ کینٛہہ، اگر عطر آسہِ، سۄ تہِ ہٮ۪کو مٔلِتھ تَمہِ ساتہٕ، ٹھیٖک چھا؟ تہٕ یہِ کوٚر اَسہِ غسل وُسل تہٕ اَمہِ پَتہٕ لوگ اَسہِ احرام۔ احرام کھولکھ، احرام لاگو، احرام لاگنہٕ پَتَے نیت چھَنہٕ کَرٕنۍ کینٛہہ، مےٚ کُن وٕچھان لَگَس۔ احرامٕے یوت لٲگِتھ، نیت چھَنہٕ کَرٕنۍ احرامٕچ۔ تیٚلہِ کیٛاہ کَرٮ۪کھ؟ احرام پَتہٕ چھِ پَتہٕ اہم کٲم کَرٕنۍ نٮ۪مازِ زٕ رکٲژ۔ سُہ چھُ مےٚ ووٚنمُت تَمی ساتہٕ ضروٗری۔ ٹھیٖک، یہِ ہیٚچھناو بہٕ پَتہٕ تہٕ پَرواے چھُنہٕ کینٛہہ۔ تُہۍ تھٲیِو مےٚ کُن توجہ۔ احرام ییٚلہِ أسۍ لاگو، لوگُتھ احرام، نیت نہٕ۔ کیٛازِ یُتھُے احرام لٲگِتھ اگر ژےٚ نیت کٔرٕتھ تہٕ پابندی شروٗع۔ حالانکہ احرام کیٛاہ چھُ؟ یہِ چھُ دستوٗر نبی رحمت سٕنٛدِ طرفہٕ، یُس زن عربٕچ حدوٗد چھِ، عرب، تتہِ چھُ عرب، تتھ چھِ ونان حل تہٕ حرم، میٖقات، یُس تتھ اکھ باؤنڈری چھِ آمُت مُقرر کرنہٕ، میٖقات یِم، تمہِ ییٚلہِ سُہ کرٛاس أسۍ کرو، تمہِ وِزِ گوٚژھ احرام آسُن ضروٗری لٲگِتھ۔ یہِ چھُ مثال کے طور اگر أسۍ کتھ کرو ییٚمہِ ژوڈرٕچ، اگر کٲنٛسہِ ژوڈرِس منٛز چھُ یُن، اتھ چھِ پنٕنۍ حدوٗد، باؤنڈریز۔ ییٚمِس اتھ منٛز آسہِ اژُن، سُہ ہیٚچھِ نہٕ احرام بغٲر أژِتھ۔ ییٚلہِ تٔمِس احرام آسہِ، تیٚلہِ۔ میٖقات چھِ اتھ ونان، یۄس اتھ أنٛدۍ أنٛدۍ حد چھِ۔ سانہِ خٲطرٕ یۄس حد چھِ، تتھ چھِ ونان ہندوستانٮ۪ن خٲطرٕ، یِم ہندوستٲنۍ گژھن، تِمن چھُ یلملم۔ اور یِم مدیٖنہٕ پٮ۪ٹھ یِن، تِمن چھُ ذوالحلیفہ، آز چھِ تتھ ونان ابیارِ علی۔ ابیارِ، یلملم چھُ کٕمن؟ اور یِم مدیٖنہٕ پٮ۪ٹھ یِن، یِم ہورٕ یِن، تِمن چھُ پنُن پنُن۔ ٹھیٖک چھا حظ؟ وۄنۍ ؤنِو تُہۍ، ییٚلہِ اَسہِ یورٕ گژھو جہازس منٛز، یِتھ کٔنۍ میٖقاتی ییٚتھٮ۪ن، اَتہِ چھُنہٕ فِکرِ تران یہِ کر آو، اس لیے چھِ تھاوُن برونٛٹھٕے لٲگِتھ۔ ٹھیٖک؟ وۄنۍ ییٚلہِ أسۍ ایرپورٹٕے لٲگِتھ تھاوو، اَتی پٮ۪ٹھ گژھِ نہٕ پابندی شروٗع۔ پتہٕ اگر تۄہہِ کانٛہہ عطر انہِ بٲتھ کُن، پرابلم گژھِ۔ اس لیے چھُ احرام تھاوُن لٲگِتھ ایرپورٹٕے، سرٛان کٔرِتھ، نیت چھَنہٕ کَرٕنۍ۔ أتھی ہیٚکِو تُہۍ زٕ رکٲژ نٮ۪ماز پٔرِتھ، اگر وقت جٲیِز۔ زٕ رکٲژ نٮ۪ماز پوٚر، احرام تہِ لوگ، باقٕے کوٚر نہٕ کِہیٖنۍ۔ پکان چھِ أسۍ، چھِ أسۍ جہازس منٛز بِہِتھ۔ جہازس منٛز ہیٚکِو تُہۍ یِتھ کٔنۍ بِہِتھ چھِو، تِتھَے کٔنۍ نٮ۪ماز پٔرِتھ۔ اگر ٹایم گوٚو، نٮ۪مازِ ہُنٛد ٹایم، وقتو درٛاو، اَسہِ چھُ کٔشیٖرِ ہِنٛدٮ۪ن حالٕے۔ مثال، بہٕ ترٛاوٕ تۄہہِ سوال اکھ، تُہۍ دِیِو مےٚ جواب، ژٕ نا؟ یِم دِیَن جواب۔ اگر أسۍ وٕنۍ چھِ سرینگرٕ، شام بانگ پٔرٕکھ، أسۍ چھِ گاڑِ منٛز، اَتھ منٛز ہٮ۪کو نٮ۪ماز پٔرِتھ؟ وٕچھ حظ، اَسہِ چھُ ییٚتہِ عادت، شام بانگ پٔرٕکھ نہ، أسۍ چھِ لاگان گاڑِ منٛزٕے نٮ۪ماز۔ اَتھ منٛز یی نہٕ کینٛہہ، ژےٚ لَگی اوٚڑ گھنٹہٕ سفر کرنَس، ژورو تام یا گٲنٛٹہٕ، ژٕ واتکھ گھنٹہٕ بعد، اَڑِ گھنٹہٕ بعد گرِ، گرِ ہیٚککھ نہٕ پٔرِتھ۔ شام، أسۍ چھِ دَپان شام گوٚو قضا۔ شامُک ٹایم چھُ آسان، مثال، آفتاب لوسنہٕ پٮ۪ٹھ ہانے کھۄفتن بانگہِ تام۔ أسۍ چھِ دَپان شام گوٚو قضا، أتھی لاگان گاڑِ منٛز۔ تَملُن چھُنہٕ۔ پٔرِن وۄنۍ بانگ، أسۍ چھِ وۄنۍ مجبوٗری گاڑِ منٛز، گٲڑۍ رُکہِ ژورِ، تَتہِ وَسو بۄن مسجد منٛز، اَژو پَرو نٮ۪ماز۔ تۄہہِ چھا کَتھ سَمٕجھ؟ مگر أسۍ چھِ تَملٲسۍ دَپان ہُہ ووت۔ مِثال پیشُن چھُ، پیشُن نٮ۪مازِ ہُنٛد وقت چھُ گژھان 12:30 پٮ۪ٹھ آز شروٗع، یہِ روزان چھُ 5 بجہِ تام۔ کٔژ گھنٹہٕ؟ اگر ژےٚ 4 بجے ٹرینہِ منٛز، ژٕ چھُکھ لاگان تٔتھی پَرُن۔ ژیرے گوٚو، 1 بجے، 1:30 بجے، أسۍ چھِ پَران 1:30 بجہِ نٮ۪ماز، لٲجِو۔ ہَتو ٹرین رُکہِ 2 بجہِ، بۄن وَس سٹیشنَس تہٕ پَر تَمہِ ساتہٕ نٮ۪ماز۔ ژٕ واتٮ۪کھ 1:30 بجہِ بڈگوم، واس بۄن۔ کَتھ چھا سَمٕجھ یِوان؟ تَملُن چھُنہٕ کینٛہہ۔ اگر جہازَس منٛز باسیو تۄہہِ ٹایم گوٚو نٮ۪مازِ ہُنٛد، أسۍ ہٮ۪کو جہازَس منٛز اَصٕل پٲٹھۍ نٮ۪ماز۔ احرام چھُ اَسہِ لٲگِتھ۔ احرام چھُ، نٮ۪مازِ زٕ رکٲژ چھِ پَجمَژ، ٹھیٖک چھا حظ؟ اَمہِ پَتہٕ چھُ اَکھ آواز تَتہِ گژھان، میٖقات ہسا ہیوٚتُن واتُن۔ میٖقات ہیوٚتُن، میٖقات یُتھُے واتہِ تہٕ تَتھ صوٗرتَس منٛز چھُ تۄہہِ خیال روزُن، تیُتھُے چھُ کَرٕنۍ اَسہِ کَمِچ نیت؟ احرام۔ یا اگر برونٛٹھٕے پَہم تہِ آسہِ، بہٕ چھُس مِثال 4:30 چھُ مےٚ اَژُن، بہٕ ووتُس نوگام، ہے نوگام باسیو مےٚ وۄنۍ چھُ 4، بہٕ کَرٕ نوگامٕے نیت۔ کَمِچ؟ احرامٕچ۔ ٹھیٖک چھا؟ برونٛٹھٕے چھِ کَرٕنۍ نویت، مےٚ ہسا کٔر یہِ احرامٕچ نیت، یُس مےٚ عمرہ خٲطرٕ لوگ وغیرہ، یا مےٚ کٔر عمرہٕچ نیت، پروردگار کٔرِنۍ یہِ قبوٗل، پروردگار کٔرِنۍ مےٚ اَتھ منٛز سہوٗلیت عطا، پروردگار کٔرِنۍ اَتھ منٛز مدد مےٚ، پروردگار کٔرِنۍ برکت عطا۔ یہِ چھِ نیت، کٲشِر پٲٹھۍ تہِ ہٮ۪کو أسۍ کٔرِتھ۔ نیت چھَنہٕ زبٲنۍ سۭتۍ ضروٗری، نیت چھِ کَتھ منٛز؟ نیت کیٛاہ چھِ؟ مثال کے، اَسہِ ترٛٲے وۄنۍ شام پَرنہِ، ییٚلہِ أسۍ گَرِ درٛاے وضوٗ کٔرِتھ، کوٚتُک گژھکھ شام پَرنہِ؟ یِہوٚے چھِ نیت۔ ژےٚ کوٚرُتھ وۄنۍ وضوٗ، کیٛازِ کوٚرُتھ؟ گِنٛدنہٕ، کرکٹ گِنٛدنہٕ خٲطرٕ؟ کیٛازِ؟ دِگر چھُ پَرُن، یِہوٚے چھِ۔ ییٚلہِ أسۍ کوٚرُے، وۄنۍ چھُس بہٕ یہِ نیت کران کَمِچ؟ عمرہٕچ۔ تہٕ اَتہِ پٮ۪ٹھ گٔے ژےٚ پابندی شروٗع۔ مگر یُتھُے اَسہِ احرام لوگ، پَتہٕ پٔر اَسہِ زٕ رکٲژ نٮ۪ماز، نیت تھٲو کرنٕے۔ وۄنۍ ییٚلہِ اَسہِ نیت کٔر، نیت ؤنۍتھٕے حظ چھُ حٲج صٲب ترٛیٚیہِ لَٹہِ لبیکا وَنُن۔ کٔژِ پھِرِ؟ اَکہِ لَٹہِ چھُ لٲزِم تہٕ ضروٗری، ترٛیٚیہِ لَٹہِ چھُ افضل۔ مگر المیہ چھُ یہِ، مُسلمان آسنہٕ باوجوٗد 60 ؤری تلبیہ چھُنہٕ اَسہِ یاد۔ تلبیہس کرٕ بہٕ اکھ تعلیٖم، مگر سُہ گژھِ نہٕ یاد یِتھ کینٛہہ، سُہ چھُ تۄہہِ انفرٲدی یاد۔ لبیکا، سوری، لبیکا۔ گوٚو اَکہِ لَٹہِ، اللہم لبیکا۔ کٔژِ لَٹہِ گوٚو لبیکا؟ دۄیہِ لَٹہِ۔ پَتہٕ گوٚو بیٚیہِ ترٛیٚیِمہِ لَٹہِ، لبیکا۔ گۄڈٕنیتھ گوٚو لبیکا، اللہم لبیکا، لبیکا لا شریک لک لبیکا۔ کٔژِ لَٹہِ آو؟ شاباش۔ بیٚیہِ اکھ تعلیٖم أتھۍ۔ لبیکا اللہم لبیکا، لبیکا لا شریک لک۔ گوٚو نا سورُے؟ پَتہٕ چھِ بیٚیہِ ہن، ان الحمد والنعمۃ لک والملک لا شریک لک۔ ان الحمد والنعمۃ۔ بوز کِتھ کٔنۍ تھٲے یاد۔ ان الحمد، بے شک حمد، تعریف، خوبی۔ ان الحمد والنعمۃ، بے شک نعمت، بے شک حمد تہٕ أتھۍ ووٚن لک۔ ان الحمد والنعمۃ لک والملک، بیٚیہِ چھُ بادشاہت تہِ چانی خٲطرٕ۔ لا شریک لک، اے پروردگار، ژےٚ چھُے نہٕ کانٛہہ شریٖک۔ یۄس یہِ آواز چھِ دِنۍ، یِم الفاظ زیٚوِ پٮ۪ٹھ کھالٕنۍ، یِم چھِنہٕ زیٚوِ پٮ۪ٹھ رسمن کھالٕنۍ، یہِ آواز گٔژھ ییٚتہِ نیرٕنۍ۔ اے پروردگار، یہِ گۄناہ گار، سیاہ کار، سر تا بقدم وجود ییٚمۍ سُنٛد گۄناہن منٛز ڈُبِتھ چھُ۔ یہِ بندٕ چھُے عٲجِز تہٕ بے کس چٲنِس دربارس منٛز آمُت۔ لبیکُک ترجمہٕ گوٚو، ہے اللہ، میں حاضر ہوں۔ بہٕ گۄناہ گار، بے کس، لاچار بندٕ چھُس چٲنِس دربارس منٛز حٲضِر۔ لبیک، میں حاضر ہوں۔ بہٕ حظ آوُس، لبیک۔ یہِ ورد گوٚژھ روزُن کنٹِنیو اَتھ پٮ۪ٹھ زبٲنۍ حٲجِس۔ یہِ چھُ جوان مردن پرُن، بُزرگ مردن زورٕ تہٕ بُلند آواز، مگر تیوٗت تہِ نہٕ بُلند، بیٚیِس واتہِ اذیت۔ اور یِم ماجہِ بیٚنہِ چھِ سانہِ، تِمن چھُ پرُن آہستہ۔ تُہۍ وٕچھِو، تَتہِ چھِ عام طور پر عمرہس منٛز وٕچھمُت تۄہہِ ویٖڈیو، بہٕ چھُس آسان برونٛٹھٕ پٔتۍ کِنۍ زورٕ پران، ہُم چھِ آسان پٔتۍ کِنۍ۔ اصلی چھُ پٲنۍ پانس پانے پرُن۔ یہِ چھُ پانہٕ حٲضری دِنۍ لگس۔ چھا ٹھیٖک؟ پٔتۍ کِنۍ آسان ماجہِ بیٚنہِ اَتہِ، تِم تہِ آسان یِتھ کٔنۍ سُہ وَنناوان ہوٚڑ چھُ تُلان، تِتھَے کٔنۍ۔ تِتھ کٔنۍ چھُنہٕ کَرُن۔ ماجہِ بیٚنہِ چھُ آہستہ۔ تۄہہِ آوا سمجھ؟ اور یہِ کَتھ تھاوٕ بہٕ یہِ ضروٗر، ییٚلہِ أسۍ لبیک، اَمہِ پَتہٕ ہسا واتن أسۍ جدہ شریٖف۔ کوٚت واتن؟ جدہ۔ جدہ پٮ۪ٹھ اَنٕنۍ پَنُن سامان وصوٗل کرنہٕ پَتہٕ، تَتہِ پٮ۪ٹھ نِیَن تُہۍ گاڑِ منٛز اور تِم واتناوان چھِ ڈایریکٹ وۄنۍ کوٚت؟ حرمِ پاکَس منٛز۔ اَتہِ پٮ۪ٹھ وۄنۍ کِتھ کٔنۍ چھُ اَسہِ ادا کَرُن عمرہ؟ کُس؟ یورٕ ییٚلہِ گژھن تمتع، تۄہہِ کرناون عمرہ۔ یُس لگ بگ حجس آز چھُ گژھان، أمِس چھُ کرناوان عمرہ تہِ۔ ٹھیٖک؟ اور یہِ کتھ تھاوٕ بہٕ تۄہہِ ذہن نشین کٔرِتھ، یُس زن حجُک تعلق چھُ، امیُک چھُ مکۃ المکرمس منٛز۔ مدیٖنس منٛز چھُنہٕ امیُک مناسک، سُہ چھُ الگ کتھ۔ عاشقن چھُ حج مدیٖنس منٛزٕے۔ سُہ اسہِ نزدیٖک چھُنہٕ سُہ حج پایہِ تکمیٖلس کینٛہہ، قبوٗل کینٛہہ، ییٚتہِ نہٕ دربارِ مصطفیٰ ہٕچ حٲضری آسہِ۔ نہ، حضرت، یہِ چھُ اَسہِ عقیٖدٕ، نظریہ، الحمدللہ، اَسہِ پوشنٲے نہٕ۔ سون حج چھُ پتہٕ سُے۔ تہٕ مگر اصلی یُس زن حج چھُ، مناسک تَمِکۍ چھِ کتہِ؟ مکس منٛز۔ مکس منٛزٕے چھِ مسجدِ حرام۔ کیٛاہ چھِ؟ مسجدِ حرام۔ رویہِ زمینٕچ گۄڈنِچ مسجد، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين۔ گۄڈنیُک رویہِ زمینس پٮ۪ٹھ یُس گرٕ خۄداے سُنٛد آو تھاونہٕ، بناونہٕ لُکن ہٕنٛدِ عبادت خٲطرٕ، خۄداے سٕنٛدِ عبادت خٲطرٕ، سُہ کیٛاہ چھُ؟ مکۃ المکرمس منٛز، یُس برکت وول چھُ، بیٚیہِ تمام عالمین ہٕنٛدِ خٲطرٕ ہدایت۔ یہِ چھُ مسجدِ حرام۔ أتھۍ مسجدِ حرامس منٛزٕے چھُ سینٹرس کُس؟ خانہ کعبہٕ۔ أتھۍ سۭتۍ چھُ حجس تعلق۔ ٹھیٖک چھا حظ؟ اور یۄس ہوٚتہِ چھِ، سۄ چھِ مسجدِ نبوی تہٕ بیٚیہِ روضہ رسول اطہر علیٰ صاحبہ الصلوٰۃ والتسلیم۔ مےٚ کٔنۍ تھٲیزیو یاد، کیٛازِ یِم کَتھٕ چھُس بہٕ اَمہِ وَنان، مُشتاق صٲب، پَتہٕ چھِ أسۍ بَڑٕ أڑۍ بوزَن وٲلۍ تِم، یِمَن چھُنہٕ آسان یہِ تہِ پَیی گُنبدِ خضرا گوٚو کیٛاہ تہٕ خانہ کعبہٕ گوٚو کیٛاہ۔ میٛٲنۍ کَتھ چھےٚ سَمٕجھ یِوان؟ تہٕ ییٚلہِ أسۍ وۄنۍ اور اَژو، اَتھ گٔے گۄڈٕنٮ۪تھ خانہ کعبہٕ، خانہ کعبَس أنٛدۍ أنٛدۍ کیٛاہ چھُ وۄنۍ؟ مسجدِ حرام۔ مسجدِ حرامَس اگر أسۍ بیٚیہِ نٮ۪بر کُن نیرو، تَتھ چھِ حرم وَنان۔ کیٛاہ چھِس وَنان؟ حرم۔ اور تَمہِ نٮ۪بر اگر أسۍ بیٚیہِ دوٗر نیرو، تَتھ چھِ وَنان حل، توٚتانۍ یوٚتانۍ میٖقات چھُ۔ کُس چھُ؟ میٖقاتَس اندر گوٚو گۄڈٕ حل، حل پٮ۪ٹھ کیٛاہ گوٚو؟ حرم۔ تَتھ چھُ پَتہٕ لیٖکھِتھ آسان، Hindus are not allowed۔ ییٚتہِ پٮ۪ٹھ نہ سا چھُ غیر مُسلِمَن ایلو، تَتھ چھُ آسان لیٖکھِتھ، غیر مُسلِم چھُنہٕ اِجازت۔ تَتھ چھُ مُسلمانٕے یوت ہیٚکہِ تور أژِتھ، مگر ییٚلہِ سُہ میٖقات اندر ییٚلہِ تہِ اَژُن چھُ کٲنٛسہِ، تٔمِس گوٚژھ گۄڈٕنٮ۪تھ احرام آسُن لٲگِتھ۔ احرام بغٲر چھُنہٕ تور ترٛاوان۔ آو سمجھ؟ تہٕ ییٚلہِ أسۍ وۄنۍ یورٕ اَژو تہٕ نِیَن اَسہِ کوٚت؟ گۄڈٕنٮ۪تھ مسجدِ حرامَس کُن، خانہ کعبَس کُن۔ تَتھ صوٗرتَس منٛز ییٚلہِ أسۍ گۄڈٕنٮ۪تھ اَژو مسجدِ حرام، بسم اللہ، باب السلام چھُ تَتھ ناو، تور اَژنہٕ دٔچھُن کھۄر یِتھ کٔنۍ أسۍ مسجد پاکَس منٛز ترٛاوان چھِ، تِتھَے کٔنۍ چھُ ترٛاوُن دٔچھُن کھۄر۔ دٔچھُن کھۄر ترٛاونہٕ پَتہٕ، بسم اللہ، اللہ اکبر، خۄداے سُنٛد ناو بُلند کَرُن، ذِکر بُلند کَرٕنۍ۔ اور تَمہِ پَتہٕ یُتھُے گۄڈٕنِچ نظر اَتھ پروردگار سٕنٛدِس برکت وٲلِس، عظمت وٲلِس، شان و منزلت وٲلِس گرس خانہ کعبس کُن پیٚیہِ، تتھ چھُ آمٕژ بشارت، یُس تمہِ ساتہٕ گۄڈٕنیُک دعا کرِ، سُہ دعا چھُ قبوٗل۔ امہِ ساتہٕ گوٚژھ دعا کرُن۔ کُس دعا کرُن؟ یِہوٚے، پروردگارا، یِم بہٕ دعا کرے، تِمن تھٲیزٮ۪م قبوٗلیت۔ سورُے آو۔ خۄدایا، مےٚ بناو مستجاب الدعوات۔ یعنی یِم بہٕ دعا کرٕ، تِم۔ وۄنۍ دَپکھ ژٕ تَتہِ، خۄدایا، نیٚچوِس سوٗزٮ۪م روزگار، سُہ گوٚو اَکُے دعا بس۔ کتھ چھےٚ سمجھ یِوان؟ گۄڈٕنیُک نظر یۄس خانہ کعبس کُن پیٚیہِ، لا الہ الا اللہ محمد رسول۔ ییٚلہِ نظر ترٛٲو، أتھی کوٚر یہِ دعا۔ دعا کرنہٕ پتہٕ اتہِ پٮ۪ٹھ گوٚو وۄنۍ چون عمرہ شروٗع۔ عمرہ کِتھ کٔنۍ چھِ کران؟ ییٚتہِ چھِ واریاہس گژھان، عمرہ چھُ ناو۔ گۄڈٕنٮ۪تھ چھُ اَسہِ احرام گٔنٛڈِتھ چھِنہٕ حظ؟ احرام گنٛڈنہٕ پتہٕ گۄڈٕنٮ۪تھ اَسہِ اتھ خانہ کعبس طواف کرُن۔ یہِ طواف کِتھ کٔنۍ کرو؟ اتھ چھُ ضروٗری اَسہِ تھوٚومُت گۄڈٕنٮ۪تھ چھُ اَسہِ احرام گنٛڈُن، چھُنہٕ حظ؟ احرام چھُنہٕ اَسہِ گنٛڈنَے۔ بہٕ ہیٚچھناو تاکہِ یَتھ منٛز چھِ کینٛہہ چیٖز تِم، یِم ییٚتہِ اَسہِ وۄنۍ طوافَس منٛز ضروٗرت لَگہِ۔ احرام اوس اَسہِ ہُتہِ گنٛڈُن، ٹھیٖک چھا؟ یہِ کِتھ کٔنۍ گنٛڈو؟ یِم چھِ زٕ ژادرٕ۔ یہِ گوٚژھ تیُتھ پَلو آسُن، یَتھ نہٕ ٹیب تہٕ سٕژَن آسہِ آمٕژ کینٛہہ۔ ٹیب روٚستُے زٕ۔ احرام چھُ دۄن پَچَن ناو۔ کپرٕ چھَلہٕ زٕ، کپرٕ پَچہِ زٕ۔ اَکھ تَلہٕ، بیٛاکھ پٮ۪ٹھٕ۔ اور یہِ چھُ مردن خٲطرٕ۔ زَنٮ۪ن خٲطرٕ چھُ احرام پَنُن لباس۔ ماجٮ۪ن بیٚنٮ۪ن ہُنٛد احرام کیٛاہ چھُ؟ پَنُن پۄشاک تہٕ لباس۔ تِم ہیٚکن موزٕ تہِ لٲگِتھ، تِم ہیٚکن اَتھٕ پنٛج تہِ لٲگِتھ تہٕ گُلووُز تہِ لٲگِتھ، اَصٕل لٲگِتھ، پَرواے چھُنہٕ کینٛہہ۔ مگر احرام کِس حالتس منٛز ہیٚکن نہٕ تِم بُتھ چھُپٲیِتھ، بُتھ چھُ تِمن یَلہٕ تھاوُن۔ وۄنۍ تھٲے کانٛہہ نوز پیٖس یا نِقاب تہٕ بُرقہٕ تھایہِ، یہِ چھُنہٕ جٲیِز۔ ہاں، اگر وۄنۍ تٔمِس پردٕ چھُ کُنہِ ساتہٕ کرُن، تیٚلہِ چھُ عٲلمو لیوٗکھمُت، تیٚلہِ گوٚژھ کینٛہہ یِتھ کٔنۍ زَن واوٕج چھَنہٕ حظ آسان، واوٕج ہیٚکہِ بُتھِ تھٲیِتھ، مگر بُتھِس سۭتۍ نہٕ لاگٕنۍ۔ تۄہہِ چھُ خیال یِوان؟ مردس تہٕ زنہِ ہٕنٛدِس احرامس منٛز فرق۔ ہُہ لاگہِ سُوِتھ پلو، یۄس تٔمِس فراک یزار لٲگِتھ چھُ آسان۔ مردس چھُ سٲری أنٛدرِم پلو کٔڑِتھ ژھٕنٕنۍ۔ اگر تٔمِس کچھ اوس لٲگِتھ، سُہ تہِ نٮ۪بر، انڈر ویئر ٲسٕس لٲگِتھ، سُہ تہِ لٲگِتھ۔ یِمن چھو کٲشرٮ۪ن زیادٕ تھر آسان، ہُہ مےٚ ژٔج یہِ لوٗنٛگ نیٖرِتھ، یہِ چھُنہ پٮ۪وان یِتھَے کٔنۍ۔ یِم چھِ تھاوان أنٛدرٕ پَہن منٛزٕ یزار لٲگِتھ، منٛزٕ تھاوان کچھ تہِ لٲگِتھ۔ ٹھیٖک، اگر یہِ لٲگِتھ، یہِ چھُ گۄناہ۔ اتھ کھسہِ کفار، سمجھ چھا حظ یِوان؟ تہٕ اس لیے حتیٰ کہ علماء کرام حضرات اگر تعویٖذ تیُتھ چھُ لٲگِتھ یتھ سٕژن چھِ چلیمٕژ، سُہ تعویٖذ تہِ چھُ نٮ۪بر۔ مگر یہِ چھُ مردس خٲطرٕ، زنہِ اگر لٲگِتھ تٔمِس چھُنہٕ پرواے۔ گوٚو پوٗرٕ طور پر چھُ پان أمِس نٮ۪بر خٲلی، یعنی کانٛہہ تہِ تیُتھ چیٖز أنٛدرِم یۄس سٕژن آسہِ لٔجمٕژ، یِم تھٲیِن أسۍ جاکیٹ لٲگِتھ، بہٕ تھاوے تتھ منٛز پونٛسہٕ، حٲج صٲب سٲنۍ بُزرگ چھِنہ تھاوان حظ؟ جاکٮ۪ٹ حظ، یَتھ پونٛسہٕ تھاوان، جاکٮ۪ٹٕے چھا وَنان؟ یِم چیٖز تہِ چھِ نٮ۪بر۔ خٲلی ییٚلہِ پَنُن پان، وۄنۍ چھُنہٕ گۄڈٕنٮ۪تھٕے نٮ۪بر کَڑٕنۍ کینٛہہ، بلکہِ ییٚلہِ اَسہِ یَزار آسہِ لٲگِتھ، أتھۍ ہٮ۪کو گۄڈٕنٮ۪تھٕے وۄنۍ یہِ دٔج گۄڈٕ گٔنٛڈِتھ، پَتہٕ کَڑو یَزار۔ یِتھ کٔنۍ مَیتَس أسۍ پٮ۪ٹھٕ ترٛاوان گۄڈٕ دٔج، اَدٕ چھِ یَزار کَڑان۔ یِتھَے کٔنۍ چھُ پانَس ییٚلہِ یہِ دٔج گنٛڈو، اَدٕ کَڑو یَزار۔ یہِ گنٛڈٕنۍ کِتھ کٔنۍ چھِ، یَتھ چھِ واریاہ طریٖقہٕ، ییٚمِس نِش یوٗتاہ تجرُبہٕ آسہِ۔ تہٕ بہٕ وَنہٕ تۄہہِ یہِ، یَتھ چھُ اَکھ طریٖقہٕ یہِ، یِم کَرو دۄنوَے برابر۔ ٹھیٖک چھا؟ یہِ گٔے برابر، ٹھیٖک۔ گٔنٛڈ حظ، یٔڈ ژٲنۍ اَندَر، یہِ نی پوٗرٕ ٹایٹ یوٚتام۔ ٹھیٖک۔ بیٚیہِ یُن واپس یورٕ۔ ٹھیٖک۔ پتہٕ کٔر ییٚتٮ۪ن فولڈ، بۄن ترٛوو۔ یہِ گوٚو ٹایٹ۔ اَمہِ پتہٕ چھِ تَتہِ بیلٹ دِوان، یَتھ منٛز بُتھِ چھُ آسان پاوُچ تہِ، سامان ہٮ۪کو موبایل تھٲیِتھ۔ یہِ کیٛاہ، یہِ چھُ بدل ٹایپُک آسان، تہٕ یہِ ہٮ۪کو أسۍ یَتھ پٮ۪ٹھ لگٲیِتھ، یَتھ چھُنہٕ حرٕج۔ یہِ چھُ رنٛدکہٕ وول تہٕ تِم چھِ تِم ہُم آسان، یہِ ہٮ۪کو أسۍ پٮ۪ٹھٕ یَتھ لگٲیِتھ۔ یہِ گوٚو بنٛد، وۄنۍ چھُنہٕ کھوژنُک ژےٚ۔ یہِ پیٚیہِ ہُہ، وۄنۍ دَو تہٕ یَتھ منٛز نٮ۪ماز پَر تہٕ یہِ نہ حظ پیٚیہِ ؤسۍ۔ ٹھیٖک، یہِ آو سمجھ؟ دۄنوَے کوٗنۍ أمۍ رلٲے، پتہٕ کوٚر یِتھٮ۪ن ٹایٹ، اوٚن یورٕ واپس یوٚتام۔ ییٚتہِ پٮ۪ٹھ پھُر یہِ حظ بچے، سان پھِر واپس، أتھی کٔر تَل کُنتھ۔ یہِ روزِ اصٕل پٲٹھۍ، کوٗت تہِ دَو ژٕ، یہِ ژَلہِ نہٕ نیٖرِتھ۔ کھوژُن چھُنہٕ کینٛہہ، أسۍ چھِ کھوژان تَتہِ۔ تہٕ تَمہِ پَتہٕ چھُ دوٚیِم پٔٹ۔ دوٚیِم پٔٹ، وٕنۍ چھِ اَسہِ، یہِ چھُ أسۍ ایرپورٹ لاگوا یا جہازَس منٛز لاگوا، یہِ چھُ یِتھ کٔنۍ دوٚیِم پٔٹ۔ یہِ اَنو ییٚتھٮ۪ن پھیٚکِس پٮ۪ٹھ، ییٚمٮ۪ن تھاوو کَم سایڈ، ٹھیٖک؟ یا ییٚمٮ۪ن تھاوو زیادٕ، ہو نا؟ یکدم تُلُن بسم اللہ کٔرِتھ ییٚمٮ۪ن، یہِ گوٚو احرام تیار۔ وۄنۍ ما چھُ سخت لاگُن؟ چھُنہ حظ سہل؟ یِتھ کٔنۍ تھوٚو۔ ٹھیٖک؟ یہِ ترٛوو یِمن۔ اگر وۄنۍ زیادٕ پہمتھ باسہِ یا ژَلہِ نیٖرِتھ، یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ أنِتھ۔ یہِ گوٚو احرام تیار۔ پکُن چھُ دِنۍ پننہِ عبادات انجام۔ وۄنۍ چھِ أسۍ احرام کِس حالتس منٛز۔ پتہٕ دَپیٛاو مےٚ نیت کَمہِ ساتہٕ چھِ کَرٕنۍ، سۄ روٗد یاد۔ نفل چھِ اَمی ساتہٕ پَرٕنۍ، سۄ تہِ روٗد تۄہہِ یاد۔ نیت کَرو أسۍ پتہٕ نزدیٖک وٲتِتھ جہازس منٛز تہِ نیت۔ نیت یُتھُے کَرو تہٕ تٔتھی دِمو أسۍ کیٛاہ کرٛٮ۪کھ؟ لبیک اللہم لبیک۔ تَتہِ پٮ۪ٹھ ہاں ذِکر و اذکار، دروٗد، کیٛاہ آسہِ یاد، یِم اوراد، اذکار، خۄدا سٕنٛز کبریٲیی، لبیک اللہم لبیک، ییٖتیٛاہ لَٹہِ یہِ پٔرِو۔ کم سے کم گوٚژھ یہِ اَکہِ لَٹہِ یاد آسُن۔ وۄنۍ ترٛاوٕ بہٕ سوال، اگر نہٕ وۄنۍ کٲنٛسہِ لبیک اوسُے یاد سانہِ ماجہِ بیٚنہِ، تیٚلہِ تہِ گٔژھ سۄ پَرٕنۍ یہِ ضروٗری کہِ لا الہ الا اللہ یا سبحان اللہ والحمد للہ ولا الہ الا اللہ۔ یہِ تہِ خۄداے سٕنٛز ذِکر، سُہ تہِ چلہِ وۄنۍ۔ اصلی اوس سُہ، ٹھیٖک چھا؟ کیٛازِ یِمن چھُنہٕ سُہ یاد گژھان یہِ لبیک کینٛہہ، وۄنۍ اگر گژھُن چھُ یاد یِہوٚے، کیٛازِ یہِ چھُ بہتریٖن وظیٖفہٕ۔ توٚتام گژھِ نہٕ، اگر ژےٚ خٲلی نیتٕے یوت کٔرٕتھ، لبیک پوٚرُتھ نہٕ، یی نہٕ مُجرا۔ اصلی یہِ مُجرا احرام پتہٕ کَمہِ سۭتۍ؟ اکھ گوٚو نیتہٕ سۭتۍ، بیٚیہِ ییٚلہِ لبیک آسٮ۪س، دۄنوَے سۭتۍ۔ یا اگر نہٕ لبیک اوس کینٛہہ، بلکہِ اتھ قائم مقام بدل کینٛہہ ذِکر۔ امہِ بدلہٕ بدل کینٛہہ ذِکر، یِتھ کٔنۍ کٲشِرۍ ٲسۍ وَنان، اگر نہٕ دُعاے قُنوٗت یاد چھُ، تیٚلہِ پٔرِو اللہم ربنا آتنا، چھِنہٕ حظ وَنان؟ مگر تَمہِ مطلب گوٚو، وۄنۍ تھاوو أسۍ ربنا آتنا، دُعاے قُنوٗت تہِ چھُ یاد، وۄنۍ چھُنہٕ کٲنٛسہِ تہٕ تٔمِس دَپو تَمہِ ساتہٕ تی، ٹھیٖک چھا؟ أسۍ کوٚت ژاے؟ خانہ کعبس منٛز۔ خانہ کعبس منٛز ژاے أسۍ، ٹھیٖک؟ خانہ کعبہ چھُ مسجد حرامس منٛز، اَتہِ یُتھُے اَتو دٔچھُن کھۄر ترٛاوو، خانہ کعبس کُن گۄڈٕنِچ نظر تہٕ منٛگ منٛگ کرو، دُعا کرو، تہٕ تَمہِ پتہٕ چھُ اَسہِ یہِ ضروٗری، اَمہِ پتہٕ چھُ اَسہِ یُن حجرِ اسودس نِش۔ جنتٕچ یۄس یہِ کٔنۍ چھِ، برکت واجِنۍ، عظمت واجِنۍ کٔنۍ، أتھی پٮ۪ٹھ اَنٕنۍ، اَتٮ۪ن کھڑا گٔژھِتھ، ٹھیٖک چھا؟ اَتٮ۪ن ییٚلہِ کھڑا گٔژھِتھ پوٗرٕ، اَتھ چھُ گۄڈٕ استلام کَرُن۔ الف سین تے لام الف میم، استلام۔ استلام مطلب گوٚو، طواف شروٗع کرنہٕ برونٛٹھ اَتھ حجرِ اسودس بوسہٕ دیُن۔ یہِ تھٲیزیو یاد، ییٚلہِ احرام کِس حالتس منٛز ٲسِو، نہ گوٚژھ ماجہِ کٲنٛسہِ بُتھ گژھُن وۄنۍ بنٛد، نہ گوٚژھ کٲنٛسہِ مردس بُتھ گژھُن۔ أسۍ چھِنہ یِتھ کٔنۍ احرام آسان لٲگِتھ، ژےٚ تُلُتھ احرام، یہِ چھُ گنٛڈُن، ہُہ یکدم لگوو ژادر پیٚٹھۍ، یہِ کھٔژ کلہٕ پیٚٹھۍ، أتھی منع، یہِ گوٚو ژےٚ گۄناہ۔ یا ژےٚ لگٲوٕتھ یِتھ کٔنۍ ژادر، سۄ آیہِ پٔتۍ کِنۍ کٲنٛسہِ بیٚیِس بٕتھِس۔ بٕتھِس چھِنہ حظ یِوان یِتھ کٔنۍ، اگر یہِ آو، یہِ تہِ چھُ منع۔ بُتھ گوٚژھ نہٕ ڈَکُن۔ شامَن ییٚلہِ شۄنٛگو، یوٚتُے تام تھاوو کھۄرَن ژادر، کَلہٕ پیٚٹھۍ نہٕ۔ سمجھ چھِ؟ ماجہِ بیٚنہِ تہِ چھُنہٕ اَمہِ ساتہٕ یہِ تھاوُن بنٛد، اَتھ چھُ احتیاط کَرُن، بُتھ یَلہٕ۔ ٹھیٖک چھا؟ أڑۍ چھِ تَتہِ احرام والان بۄن، پَتہٕ منٛز تہٕ منٛزٕ کران أتھی یی۔ پَتہٕ ییٚلہِ احرام گنٛڈان، یِتھ کٔنۍ پننہِ منٛزٕے آسان، یہِ چھُنہٕ کرُن لگس۔ یا وۄنۍ اگر پانس گوٚنٛڈُتھ، یہِ چھُنہٕ وۄنۍ یِتھ کٔنۍ تُلُن تہٕ پٔتۍ کِنۍ یی کٲنٛسہِ بٕتھِس، چھُنہٕ حظ یِوان؟ یہِ تہِ چھُنہٕ کرُن۔ ٹھیٖک۔ تہٕ حجرِ اسودس نِش گٔے کھڑا، شاٹ شاٹ۔ حجرِ اسودس نِش ییٚلہِ گۄڈٕ استلام کوٚر، یِم وٲڈ چھِ یاد تھاوٕنۍ، استلام۔ استلامُک مطلب گوٚو، خانہ کعبہٕ یُس چھُ، تتھ یۄس حجرِ اسود لٔگِتھ چھِ، حجرِ اسودس دِمو بوسہٕ۔ دپان بوسہٕ دِنہٕ وِزِ گوٚژھ خیال تھاوُن، بُتھ گوٚژھ نہٕ ڈنکُن أتھۍ منٛز۔ یا أڑۍ چھِ آسان خانہ کعبہٕ چہِ گِلافہِ منٛزٕے چھُ منع، اگر کلہٕ گوٚو تٔتھۍ منٛز، گِلافہِ تلہٕ، سُہ چھُ منع، گۄناہ، تتھ چھُ کفار۔ تہٕ بوسہٕ ییٚلہِ دِمو، اگر نہٕ بوسہٕ مُمکِن گوٚو کینٛہہ، تیٚلہِ چھِ تَتھ صوٗرتس منٛز پنٕنۍ اَتھٕ لاگٕنۍ تہٕ یِمنٕے بوسہٕ دیُن۔ اگر ژےٚ کینٛہہ لوٗر چھِ اَتھس، سۄ لاگو تَتھ، تٔتھۍ لورِ دِیَکھ بوسہٕ، استلام وَسہِ نکھٕ۔ اگر نہٕ یہِ تہِ گوٚو مُمکِن، یِتھ کٔنۍ چھِ تَتھ اَتھٕ دوٗری ہاوٕنۍ، یِتھ کٔنۍ۔ پَتہٕ کَرُن بسم اللہ کٔرِتھ پَنُن طواف شروٗع۔ استلام کوٚر، ٹھیٖک، یِتھ کٔنۍ خانہ کعبہ بلا تشبیہ، تہٕ یہِ گوٚو گۄڈٕنیُک طواف، آیہِ أسۍ یِمن اورٕ یورٕ ژورن کوٗنن چکر پھِرِتھ۔ ٹھٔہر، یہِ وَنہٕ نہٕ بہٕ۔ یہِ گوٚو ٹھیٖک، ٹھیٖک۔ استلام روٗد تۄہہِ یاد؟ مگر یُس وۄنۍ اَمہِ برونٛٹھ، استلام کرنہٕ برونٛٹھ یا طواف کرنہٕ برونٛٹھ چھُ اکھ چیٖز ضروٗری، اضطباع۔ استلام آو سمجھ، گوٚو یہِ۔ اَمہِ برونٛٹھ چھُ بیٛاکھ چیٖز اضطباع، الف، ضاد، طے، بے، الف تہٕ عین۔ اضطباع چھِ ونان یتھ طوافس پتہٕ اسہِ پتہٕ سعی آسہِ کرٕنۍ۔ کیٛاہ آسہِ کرٕنۍ؟ سعی معنی گوٚو دو دو، صفاہس تہٕ مروہس درمیان۔ گۄڈٕ کرو طواف، پتہٕ چھُ کرٕنۍ سعی۔ عمرہس منٛز چھُ پٮ۪وان گۄڈٕ طواف کرُن، پتہٕ پٮ۪وان سعی کرٕنۍ۔ اس لیے چھُ اتھ درمیان اسہِ ضروٗری گۄڈٕ اضطباع کرُن۔ اضطباع معنی گوٚو یہِ احرام ییٚلہِ أسۍ گٔنٛڈِتھ آسہِ، یہِ چھُنہ اَسہِ ہُتہِ گوٚنٛڈمُت۔ کِتھ کٔنۍ؟ یِتھ کٔنۍ۔ ییٚلہِ أسۍ حجرِ اسودس نِش واتو، ییٚلہِ وۄنۍ طواف پنُن شروٗع کرو، یتھ چھُ اضطباع کرُن یِتھ کٔنۍ، کٲشِر پٲٹھۍ وَنو پھیوٚک ترٛاوُن یَلہٕ۔ کیٛاہ حظ چھِس وَنان؟ اضطباع۔ یِمن روزِ نہٕ سانٮ۪ن بُزرگن یاد یا ییٚمِس نہٕ یورٕ، سُہ تھایہِ یاد پھیوٚک چھُ یَلہٕ ترٛاوُن۔ کٲشِر پٲٹھۍ پھیوٚک ترٛاوُن یَلہٕ۔ أتھۍ چھِ وَنان وۄنۍ عربی پٲٹھۍ یِم اضطباع۔ تہٕ یہِ چھُ تھاوُن یِتھَے کٔنۍ تہٕ کرُن چھُ کیٛاہ؟ طواف۔ اور اَمہِ برونٛٹھ بیٛاکھ چیٖز گوٚو استلام، اضطباع، گٔے نا زٕ چیٖز۔ بیٚیہِ چھُ بیٛاکھ چیٖز، تَتھ چھِ وَنان رمل۔ رے، میٖم تہٕ لام، رمل کرُن۔ رمل مطلب گوٚو، یِم خانہ کعبس ستھ طواف چھِ أنٛدۍ أنٛدۍ کرٕنۍ، گۄڈٕنِکٮ۪ن ترٛٮ۪ن پھیرن منٛز، ترٛٮ۪ن چکرن منٛز چھُ تھوڑا زورٕ پہم پکُن، لۄکٕٹۍ قدم ترٛٲیِتھ یہِ کرُن۔ مےٚ کُن تھٲیِو نظر، یِتھ کٔنۍ، یہِ گوٚو نا شروٗع۔ لۄکٕٹۍ قدم ترٛٲیِتھ، اتھ چھِ ونان رمل کرُن۔ ترٛٮ۪ن پھیرن منٛز گۄڈٕنِکٮ۪ن خانہ کعبہ کِس طوافس منٛز کیٛاہ کرُن؟ رمل کرُن، یعنی لۄکٕٹۍ۔ اتھ چھُ پس منظر یہِ تہِ، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم مکہ ترٛٲیِتھ مدیٖنہٕ گٔے، مدیٖنہٕ پٮ۪ٹھ ییٚلہِ واریاہ کٲلۍ صحابہ کرام تِم یِم مکہٕکۍ ٲسۍ، تِم ییٚلہِ مدیٖنہٕ پٮ۪ٹھ کوٚت آیہِ؟ مکہ۔ وۄنۍ اتہِ ییٚلہِ پنٕنۍ پرٛٲنۍ وٕچھ، ہُمو لٲج پانہٕ ؤنۍ کٲفرو کتھ کرٕنۍ، تہٕ یِم حظ چھِ تۄہہِ ہوٚکھمٕتۍ، یِم حظ چھِ گٔمٕتۍ کمزور، مدیٖنُک آب ہوا چھُنہٕ وۄنۍ دِوان۔ یِمن ٲسۍ ییٚتہِ مزٕ۔ نبی پاک صٲبن دوٚپ پننٮ۪ن صحابہ کرامن، تھوڑا پٔکۍزیو کیٛاہ؟ تیز تیزٕے دوا، یِمن گوٚژھ تھوڑا دُشمنس بِہُن باسُن، أسۍ چھِنہٕ کمزور گٔمٕتۍ۔ سُہ آو سانہِ خٲطرٕ سُنت قرار دِنہٕ۔ کٔژن پھیرن منٛز؟ اگر مٔشِتھ گوٚو گۄڈٕنِکِس، سُہ پیوٚو تیٚلہِ تٔتھی، تیٚلہِ چھُ وۄنۍ دوٚیمِس تہٕ ترٛیٚیمِس یوت کرُن۔ سمجھ آ؟ رمل، استلام، اضطباع تہٕ رمل، یِم چھِ ترٛٮ۪نوَے چیٖز یاد تھاوٕنۍ۔ رمل، تھوڑا تھٔدۍ تھٔدۍ قدم۔ وۄنۍ اگر مثال کے طور بھیٖڑ ٲس، تیٚلہِ چھُ پتھ پہم کھسُن دوٗری طواف۔ اگر رملس منٛز پرابلم گٔے، پتھ پتھ کھسُن، تیٚلہِ چھُنہٕ، کیٛازِ تَتھ چھِ مُشکلات تہِ گژھان۔ اور یہِ تہِ کرٕ بہٕ، ییٚلہِ أسۍ طواف کرو، طوافس منٛز چھُنہٕ رُکُن دُعا خٲطرٕ، منٛگ منٛگ کرنہٕ خٲطرٕ کینٛہہ، وۄنۍ رُکِو تولہٕ پَکھ۔ یہِ چھُ کنٹِنیوٗ، یہِ ژےٚ پرُن چھُے، ژٕ پَر، ذِکِر کر، منٛگ منٛگ کر، دُعا پَر، کتھ منٛز کرٕنۍ؟ اور بٕتھِ نٮ۪ماز آسہِ پران کانٛہہ، ادٕ چھُ پران پکھ ژٕ بٕتھِ کِنۍ۔ امہِ ساتہٕ چھُنہٕ حرج۔ تتہِ چھِ حٲج صٲب، تۄہہِ آسہِ وٕچھمُت تتہِ یِم گٔمٕتۍ آسن، تتہِ چھِ سیوٚدُے کیٛاہ کران؟ سیوٚدُے بٕتھِ نیران۔ ہُم چھِ آسان نٮ۪ماز پران، کیٛازِ کہِ طواف یۄس چھِ، یہِ تہِ چھِ نٮ۪مازٕے۔ طواف تہِ چھِ نٮ۪مازِ ہُنٛدُے ثواب۔ تہٕ خیر، اوٚتانۍ آو سمجھ، کٔژ پھیرٕ کٔرۍ أسۍ؟ ستھ۔ ستھ، یہِ گوٚو طواف۔ عمرہ چھِ أسۍ کران۔ گۄڈٕنیتھ کٔر طواف۔ عمرہ چھِ قٲری لگ بگ 4 گھنٹہٕ یا 5 گھنٹہٕ لگان۔ اورٕ آیہِ، خانہ کعبس منٛز ژایہِ تہٕ طواف کوٚر، اتھ منٛز کوٚر اَسہِ اضطباع، اضطباع تہِ کوٚر، استلام تہِ کوٚر گۄڈٕنیتھ۔ استلام یُس گژھِ، سُہ چھُ کرٕنۍ برابر ٲٹھ۔ اکھ گوٚو گۄڈٕنیتھ، پتہٕ گوٚو ییٚلہِ پھیرٕ گوٚو، پتہٕ گوٚو دوٚیِم، پتہٕ گوٚو ترٛیٚیِم، پتہٕ ژوٗرِم پھیرس، یِم یِن کٔژ؟ پھیرٕ چھِ ستھ تہٕ استلام یِن۔ اور ٲٹھ ییٚلہِ أسۍ لاسٹُک مۄکلاوو استلام کٔرِتھ، پتہٕ دُعا کٔرِتھ، اَمہِ پتہٕ چھُو تۄہہِ یُن کوٚتھن؟ مقامِ ابراہیم۔ کتٮ۪ن؟ مقامِ ابراہیمس نِش چھُ یُن۔ تتٮ۪ن چھِ أسۍ پتہٕ نٮ۪مازِ زٕ رکٲژ پرنہِ، کمہِ چہِ؟ طوافچہِ۔ یِم مقامِ ابراہیم، یُس زن سۄ کٔنۍ چھِ، یتھ منٛز ابراہیم علیہ السلام یتھ پٮ۪ٹھ کھٔسِتھ خانہ کعبہٕ چھُ تعمیٖر۔ یہِ آیت اگر یاد آسہِ، "واتخذوا من مقام ابراہیم مصلیٰ"۔ ہے، جاے نماز بنٲیِو، نماز پرنٕچ جاے بنٲیِو مقامِ ابراہیم۔ اگر وۄنۍ تتٮ۪ن جاے ٲس نہٕ کینٛہہ، تنگی ٲس، تیٚلہِ ہٮ۪کو أسۍ کُنہِ جایہِ تہِ مسجدِ حرامس منٛز یِم نمازِ زٕ رکٲژ۔ سمجھ آو؟ طواف کوٚر، طواف پتہٕ کیٛاہ کوٚر اَسہِ؟ نمازِ زٕ رکٲژ۔ اور امہِ پتہٕ چھُ اَسہِ بیٛاکھ چیٖز، تَتھ پتہٕ چھُ نزدیٖکٕے تٔتھی آسان آبِ زمزمُک کِہُر، تہٕ تتھٮ۪ن چھِ یٔڈ بٔرِتھ شِکم سیر ترٛیش چیٚنۍ۔ ترٛیش کۭژاہ چیٚنۍ؟ دَپو نبی رحمت صلی اللہ علیہ وسلمو فرموو، منافقس مسلمانس چھِ یِہوٚے فرق، منافق ییٚلہِ چیٚیہِ آبِ زمزم، سُہ چھُ چٮ۪وان کمٕے، لیکن مسلمان گوٚژھ چیوٚن کیٛاہ؟ یٔڈ بٔرِتھ۔ یہِ چھُ سُہ برکت وول آب یُس زن ہمیُک ترٛیشہِ ہُنٛد فٲیدٕ تہِ چھُ دِوان تہٕ غذہُک فٲیدٕ تہِ چھُ۔ اگر دُعا آسہِ یاد، "اللہم انی اسألک علما نافعا ورزقا واسعا وشفاء من کل داء"، امہِ ساتہٕ یُس دُعا یی کرنہٕ، تتھ چھُ آمُت بیان کرنہٕ، سُہ دُعا چھُ قبوٗل گژھان، پروردگار چھُ تٔمِس سُہ چیٖز نوازان۔ تہٕ منقوٗل چھُ حدیث منٛز یہِ دُعا، اگر یِہوٚے کٲنٛسہِ یاد آسہِ، خدایا عطا کوٚرُم علمِ نافع، عطا کوٚرُم وسعتِ رزق تہٕ عطا کوٚرُم ہر مرضہٕ نِش شفا۔ کٲشِر پٲٹھۍ چھُ یہِ اَمیُک مطلب۔ ٹھیٖک چھا حظ؟ آبِ زمزم چیوٚو، اَمہِ پتہٕ نیٖرِو تُہۍ سیٖدھے مسجدِ حرامس، یُتھُے نٮ۪بر نیرو أسۍ، اَتہِ حظ یی وۄنۍ کوہِ صفا تہٕ مروہ، صفا تہٕ اَتھ درمیان سعی کرٕنۍ۔ یِتھ کٔنۍ ہۄتھ چھُ ناو طواف، ہۄتھ اوس ناو رمل، یِتھ کٔنۍ چھُ کوہِ صفاہس تہٕ مروہس درمیان دورٕ دورٕ کرٕنۍ، اَتھ چھِ وَنان عربیَس منٛز سعی۔ سعی مثال ییٚلہِ أسۍ نٮ۪بر، گۄڈٕنیتھ چھُ صفہٕ کِس پہاڑس پٮ۪ٹھ کھسُن، تَتہِ یی نہٕ پہاڑ وہاڑ أتھۍ۔ تَتہِ چھُنہٕ وۄنۍ آز، مثال گٔے ییٚتٮ۪ن وَنہٕ بہٕ ہُمہِ حساب، کِتاب حساب، مگر تَتہِ چھُ پَتہٕ بدل حساب میلان۔ تَتہِ کیٛاہ مثال، کیٛازِکہِ اگر أسۍ پہاڑ، ہورٕ اوس پہاڑ، یَتھ ہیٚکن خٲلی پٔکِتھ ہُتہِ پٮ۪ٹھٕے۔ اگر پَتہٕ تۄہہِ دَپو ییٚتہِ پٮ۪ٹھ کٔرِو یوٚتام چکر، کٔژ نفر پَکن یَتھ؟ یَتھ پَکن 20 نفر زیادٕ سے زیادٕ، ہُتہِ پٮ۪ٹھ یوٚتام، ہورٕ یہِ۔ مگر یِمو چھُ یَتھ بنوومُت پارٹِشن، ییٚتھٮ۪ن تھوٚوُکھ یہِ، ییٚتھٮ۪ن بیٛاکھ، ییٚتھٮ۪ن پور، اَتھ چھِکھ بنٲومٕتۍ واریاہ پور۔ تِمنٕے پورن پٮ۪ٹھ چھِ وۄنۍ دَو دَو۔ تَتھ کِتھ کٔنۍ تَرِ وۄنۍ فِکرِ؟ تَتھ چھِ زٕ سبز گرٛیٖن پِلر لگٲیِتھ، یَتھ وَنان چھِ میٖلینِ اخضرین۔ تِم چھِ تِم پِلر یَتھ درمیان اِنسانَس چھُ دورٕ دورٕ۔ مثال کے طور پر، اگر ہُتہِ پٮ۪ٹھ چھُ صفا، یہِ چھُ مروہ، اَتی پٮ۪ٹھ چھِنہٕ دَو لگاوٕنۍ، بلکہِ ییٚتہِ پٮ۪ٹھ چھُ یوٚتام نہٕ دَو۔ گرٛیٖن پول یِن تَتہِ، ییٚتہِ پٮ۪ٹھ تُل سا دَو یوٚتام، ہُتہِ پٮ۪ٹھ پَکھ بیٚیہِ آہستہ۔ یِتھَے کٔنۍ ییٚلہِ اورٕ نیرَکھ، ہُتہِ پٮ۪ٹھ آہستہ، ییٚتہِ پٮ۪ٹھ یوٚتام دورٕ دورٕ۔ مگر صفاہس تہٕ مروہس یۄس دَو دَو چھِ کَرٕنۍ، یہِ چھِ خٲلی مردن کَرٕنۍ، زَنٮ۪ن چھَنہٕ کَرٕنۍ۔ زَنٮ۪ن چھُ نارمل حالتس منٛز پَرُن۔ بیٚیہِ یِم تہِ اَتھ منٛز، چاہے شیطان مارُن یِیا برونٛٹھ کُن حجس منٛز یا یِیہِ، یہِ چھُ زَنہِ تہِ پانہٕ انجام دیُن۔ وۄنۍ اگر کٲنٛسہِ عذر آسہِ، مجبوٗری آسہِ، تیٚلہِ ہیٚکن ویٖل چیر استعمال کٔرِتھ، عذر ییٚلہِ شدیٖد آسہِ، ورنہ عام گٔژھۍ یِم کامہِ پانے انجام دِنۍ۔ تہٕ اَتھ منٛز کٔر اَسہِ طواف صفاہس تہٕ مروہس کٔژ چکر؟ طواف کوٚر اَسہِ یُتھُے، ییٚتٮ۪ن کٔر اَسہِ سعی۔ سعی مۄکلو کٔرِتھ، ستھ چکر مۄکلٲے کٔرِتھ، اَتہِ ہیٚکو نٮ۪بر یِتھ، نٮ۪بر یِتھ تہٕ حِلس منٛزٕے، حرمس منٛزٕے روٗزِتھ پنُن مَس کٲسِتھ۔ مستس چھِ وَنان، اگر پوٗرٕ مَس کاسو، تَتھ چھِ وَنان حلق، ٹِنکل کَرُن۔ زَنہِ چھُ ٹِنکل کَرُن حرام، بلکہِ تٔمِس چھِ تقصیٖر کَرٕنۍ۔ مرد تہِ ہیٚکہِ تقصیٖر کٔرِتھ۔ تقصیٖر مطلب گوٚو کلہٕ کِس ژوٗرمِس حصس مَس۔ زَنہِ تہِ چھُ ژوٗرمِس حصس کلس مَس کاسُن، زنان مٲنِس۔ مگر کوٗتاہ؟ ژوٗرمِس حصس اکھ پور۔ اکھ پور معنی گوٚو اکھ آنٛٹ۔ اوٚنٛگُج چھَنہٕ حظ؟ اتھ کٔژ پور چھِ یِم؟ ترٛےٚ آنٛٹ۔ ییٖژاہ آنٛٹ گٔژھ ژَلٕنۍ۔ یِم کیٛاہ بہٕ چھِ سانہِ ماجہِ بیٚنہِ یِتھ کٔنۍ رَٹان مَستہٕ لوٚٹھ، تَتھ چھِ ژَٹان أڑ پیٖنٛژ یِتھ کٔنۍ، سُہ وَسہِ نہٕ نَکھٕ۔ اور یُتھُے یہِ حلق چھِنہ کران، اَمی ساتہٕ چھِ اَسہِ احرامٕچ پابندی ختم۔ اگر وۄنۍ ژےٚ مثال کے طور سعی تہِ کٔرٕتھ، طواف کوٚرُتھ، پتہٕ کوسُتھ نہٕ مَس کینٛہہ، یہِ روزِ تیٚلہِ تہِ وۄنۍ أمِس حالتِ احرامس منٛزٕے۔ اس لیے چھُ اَمہِ نٮ۪بر گژھنہٕ خٲطرٕ ضروٗری، کَمہِ منٛز؟ احرام کی پابندی ختم کرنہٕ خٲطرٕ ضروٗری پٮ۪وان کیٛاہ کرُن؟ حلق۔ یا زَنہِ مۄہنِوِس چھُ ضروٗری کم سے کم اگر مستس سۭتۍ ژور حصہٕ کرو، مستس کرہوس ژور حصہٕ، تَمہِ ژوٗرمہِ حصہٕ کِس اکھ آنٛٹ چھِ ژَٹٕنۍ۔ کیٛاہ ژَٹہوس؟ مستس کرہوس ژور حصہٕ۔ ژوٗرِم حصہٕ چھُنہٕ ژَٹُن أمِس، ژوٗرمِس حصہٕ کِس اکھ آنٛٹ چھِ ژَٹٕنۍ۔ پیوٗنٛت ژَٹن تِم بٕتھِ، تہِ چَلہِ نہٕ کینٛہہ۔ اگر أمۍ پیوٗنٛت کھنٛڈ وال جورا ژٔٹۍ بٕتھِ یِتھ کٔنۍ، یہِ یی نہٕ حلق مُجرا، یی نہٕ تقصیٖر مُجرا۔ تقصیٖر ییٚلہِ نہٕ مُجرا آیہِ، یہِ گژھِ نہٕ احرام منٛز تہِ نٮ۪بر۔ یُتھُے أمۍ حلق کوٚر تہٕ یہِ گوٚو أتھی عمرہ کمپلیٖٹ۔ وننس منٛز لٔگۍ 5 منٹ یا 10 منٹ، تتہِ چھِ تقریباً لگان 4 گھنٹہٕ یا 5 گھنٹہٕ۔ ییٚلہِ أسۍ طواف چھِ کران، بُزرگ یِم آسن کمزور، تِم ہیٚکن پتہٕ تھکرس گۄڈٕ کٔرِتھ، پتہٕ ہیٚکن صحیح، پرواے چھُنہٕ کینٛہہ۔ اگر چھُ باسان أمِس طواف مۄکلو مےٚ کٔرِتھ، بہٕ ہٮ۪کہٕ وۄنۍ صفاہس مروہس تہِ دَو دَو کٔرِتھ، یہِ ہیٚکہِ اَمی ساتہٕ تہِ گٔژھِتھ۔ اگر أمِس باسان چھُ مےٚ مۄکلو طواف کٔرِتھ، بہٕ کڑٕ وۄنۍ گھنٹہٕ کھنٛڈ آرام پٔہرا، پتہٕ گژھٕ بہٕ سعی کرنہِ، تتھ تہِ چھِ جوٲزیت، پرواے چھُنہٕ۔ یہِ کیٛاہ حظ گوٚو؟ عمرہ۔ عمرہ گوٚو کمپلیٖٹ، اتھ منٛز چھا شک کٲنٛسہِ؟ تمتع چھُ اَسہِ کرُن۔ امہِ پتہٕ یُتھُے یہِ عمرہ مۄکلو، حلق مۄکلو کٔرِتھ، مگر ماجہِ بیٚنہِ چھِ گُزٲرِش چھِ، یہِ کرِ پنُن مَس ژٹہِ پانے، نتہٕ آسہِ أمِس خاندار سۭتۍ، سُے ہیٚکہِ ژٔٹِتھ پردس منٛز۔ یِتھے کٔنۍ نہٕ أمۍ سٕنٛدۍ پٲٹھۍ، مۄہنِو سٕنٛدۍ پٲٹھۍ بیٚہہِ نہٕ مٲدانس منٛز۔ آ، یہِ کتھ چھِ یاد تھاوٕنۍ۔ احرام گوٚو یَلہٕ، یِم گٔے پابندی، یِم حظ کھسن ڈیرس پٮ۪ٹھ، یِم اژن ہوٹلس منٛز، یِم کھیٚین، چیٚین، بیٚہن، شۄنٛگن، آرام کرٕنۍ۔ اتہِ پٮ۪ٹھ چھِ یِمن وۄنۍ کٲم، کیٛاہ کٲم؟ یِہوٚے وۄنۍ خانہ کعبس منٛز نٮ۪مازا پرٕنۍ، تتہِ ذکر و اذکارا کرٕنۍ، طوافا کرُن، ییٚمہِ ساتہٕ یوٗتاہ موقعہٕ میلٮ۪کھ، تیٖژاہ ہیٚکن یِم عبادت، یوٚتانٮ۪تھ 8 ذی الحجہ یی۔ کُس؟ کیازِ کہِ اتہِ پٮ۪ٹھ چھُ یِمن حج پتہٕ۔ اوٚتانۍ کٔژ دۄہ یِن یِمن، یِم ہیٚکن اتی بِہِتھ، یا یِمن بیٚیہِ جایہِ سوزنہ، مدیٖنہٕ سوزنہ، پتہٕ اننکھ ٲٹھمہِ اور۔ 8 ذی الحجہ ییٚلہِ ووت، 8 ذی الحجہ، عیٖز برونٛٹھ 2 دۄہ، حاجن چھِ لگان بغداد، تمام حٲج چھِ گژھان جمع، مدیٖنہٕ کیٛاہ، طائفہٕ کیٛاہ، تمام ییٚتہِ کانٛہہ حٲج چھِ آسان، 35,000، 36,000، 40,000 حٲج چھِ جمع گژھان اَمہِ ساتہٕ سٲری کتہِ؟ مکہ شریٖفس منٛز۔ یتھ یِہُس چھُ 40 لچھ، پرُس ٲسۍ 36 لچھ۔ سٲری چھِ، اوٚتانۍ چھِ آسان أڑۍ ہوٚتہِ، أڑۍ ییٚتہِ، مگر امہِ دۄہ چھِ سٲری۔ صُبحن ییٚلہِ فجر بانگ چھِ گژھان، ہر طرفہٕ چھِ آواز آسان اکٕے، "مِنا چلو، مِنا چلو۔" کوٚت؟ امہِ برونٛٹھ چھِ کرٕنۍ کٲم، ییٚلہِ صُبحن فجر نٮ۪ماز پٔر، مےٚ کُن تھٲیزیو توجہ، اتہِ پٮ۪ٹھ چھُ وۄنۍ حج ژےٚ وۄنۍ کرُن۔ حجس منٛز چھُ گۄڈٕنیتھ ژےٚ وۄنۍ کیٛاہ کرُن؟ احرام لاگُن۔ کِتھ کٔنۍ لاگٮ۪کھ احرام؟ تِتھے کٔنۍ یِتھ کٔنۍ مےٚ ٲدۍ ووٚن۔ اگر مَس چھُ کاسنَے یا صفٲیی وفٲیی چھُ کرنَے، سرٛان چھُ کرنَے، اصٕل پٲٹھۍ کر سرٛان۔ پان تھوو کٲشرٮ۪و پورے، تِتھ کٔنۍ مےٚ ٲدۍ ووٚن، نَم وَم چھِ تُلٕنۍ، یِم چھِ تُلٕنۍ، سورُے صاف کٔرِتھ، ماجہِ بیٚنہِ تہِ پننہِ حساب سرٛان غسل تھاون کٔرِتھ۔ امہِ پتہٕ لاگن یِم صُبحن احرام۔ أتھی ییٚلہِ احرام لاگن، احرام پتہٕ نٮ۪مازِ زٕ رکٲژ پرن۔ نٮ۪مازِ زٕ رکٲژ پٔرِتھ احرامٕچ نیت کٔر تہٕ أتھی پوٚر تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک، ان الحمد والنعمۃ لک والملک لا شریک۔ تلبیہ اتی پٮ۪ٹھ کم سے کم لٲزم ضروٗری ایک مرتبہ۔ بہتر کیٛاہ چھُ؟ ترٛیٚیہِ لٹہِ۔ پتہٕ ییٖتیٛاہ لٹہِ پٔرِو، تتہِ چھُ یُتُے یوت۔ اتہِ پٮ۪ٹھ گژھِ تۄہہِ، ییٚلہِ احرام لوگ، نٮ۪مازِ زٕ رکٲژ، دپان بہتر تہٕ افضل گوٚو اگر امی ساتہٕ گژھو خانہ کعبہ کِس صحنس منٛز، تمہِ ساتہٕ کرو طواف اکھ تہٕ سعی اکھ، بہتر گوٚو۔ یہِ دی تۄہہِ بٕتھِ کٲم پتہٕ، کیٛازِ یُس لاسٹُک پتہٕ طواف چھُ، پتہٕ چھُنہٕ تتھ منٛز تیٚلہِ کرُن ضروٗرت۔ اگر موقعہٕ میلیو، کیٛاہ کرو امی ساتہٕ؟ طواف تہِ تہٕ بیٚیہِ سعی اکھ۔ یہِ چھِ نفلی مُجرا، طواف تہٕ سعی۔ اگر وۄنۍ باسیو ٹایم چھُنہٕ کینٛہہ تہٕ تیٚلہِ کوٚت چھُ گژھُن وۄنۍ؟ مِنا۔ مےٚ کُن تھٲیزیو یاد، کوٚت حظ؟ مِنا یُس چھُ عام، یۄس زن کِتابن منٛز ڈسٹینس چھِ لیٖکھِتھ، حرمہٕ پٮ۪ٹھ اَنے، مکہ شریف پٮ۪ٹھ اَنے مِناہس تام 5 کِلوٗمیٖٹر۔ مگر ییٚلہِ بیٖڑ چھِ گژھان، یِمن چھِ یِوان ہُپٲرۍ اَڑٮ۪ن، یپٲرۍ اَڑٮ۪ن، یہِ چھِ ڈسٹینس منٛزٕ دوٗر تہِ گژھان۔ یہِ گژھِ 10 تہِ، 12 تہِ۔ اس لیے اگر بہٕ ییٚتھٮ۪ن کانٛہہ ڈسٹینس، پتہٕ اگر تۄہہِ میوٗن، پتہٕ کَرٮ۪کھ مےٚ فون، "ہے، ژےٚ کیٛاہ ووٚنُتھ مُفتی؟" یہِ چھُ گژھان، ییٚلہِ بیٖڑ آسہِ، پتہٕ چھِ باے پٲٹھۍ ترٛاوان، چھُنہ حظ؟ پتہٕ ؤنۍ زِ نہٕ مےٚ کینٛہہ۔ تہٕ اس لیے یۄس عام سیٚدِ وتہِ اگر گژھو، مثال کے طور پر، تہٕ تتھ صوٗرتس منٛز چھِ سۄ 5-6 کِلوٗمیٖٹر یُتُے۔ تہٕ مِنا یُس چلو، اتہِ مِناہس منٛز چھِ کٲم کرٕنۍ، تقریباً اور یُس واتُن چھُ دُپہرن۔ کٔژِ بجہِ چھُ واتُن؟ اکھ ٲس آواز آسہِ صُبحن، یُتھُے آفتاب نیرِ، فجر نٮ۪ماز پٔر، فجر نٮ۪ماز یُتھُے پٔر، تیُتھُے کٔر اَسہِ تیٲری، آفتاب یُتھُے کھوٚت، پتہٕ امہِ پتہٕ ہٮ۪کو أسۍ نیٖرِتھ کوکُنتھ؟ مِنا شریف کُن۔ اتھ چھُ افضل تہٕ بہتر حدیث پاکن منٛز آمُت، یُس أسۍ یہِ سفر چھُ، اگر ہٮ۪کتھ آسہِ، یہِ کرو پیدل أسۍ۔ پیدل سفر، مِنوُک چھا، مزدلفُک چھا، عرفاتُک چھا؟ کیونکہ حدیث پاکن منٛز چھُ، ایک ایک قدم پر 700 کروڑ کی نیکیاں ملیں گی۔ کھربن منٛز چھِ یِم نیکی یِوان اگر أسۍ یِم پیدل یہِ سفر کرو۔ تہٕ الحمدللہ اور ییٚلہِ واتو، از چھُ ییٚتی پٮ۪ٹھ دُپہرن ظہر نٮ۪ماز تہِ أتھی پرٕنۍ، عصر تہِ، شام تہِ تہٕ عشاء تہِ تہٕ صُبحن فجر تہِ، پانٛژھ نٮ۪ماز۔ کتہِ حظ؟ پانٛژھ نٮ۪ماز چھِ أمِس مِناہَس منٛز پرنہِ، مِناہَس منٛز پرٛارُن۔ یہِ کُس دۄہ چھُ، یہِ چھُ یاد تھاوُن، 8 ذی الحجہ۔ وۄنۍ ییٚلہِ شام پوٚر، ٹھیٖک چھا؟ یہِ چھُ، أتھۍ وَنو أسۍ شبِ عرفہ۔ عرفُک شب کَتہِ چھُ ژےٚ کَرُن؟ مِناہَس منٛز۔ صُبحن پٔر اَسہِ فجر، کَتہِ پٔر؟ مِناہَس منٛز۔ یُتھُے فجر نٮ۪ماز پٔر، اَمہِ پَتہٕ یُس اہم تریٖن چھُ بوٚڑ بارٕ سفر، سُہ چھُ وۄنۍ 9 ذی الحجہ، یہِ چھُ عرفہٕ۔ اَمہِ ساتہٕ چھُ بٔڑ بار اہم تریٖن کٲم، سۄ گٔے عرفات کِس مٲدانَس منٛز واتُن۔ حجس منٛز یِم اہم تریٖن زٕ چیٖز چھِ، سُہ گوٚو وقوٗفِ عرفہ، وقوٗفِ، بیٚیہِ گوٚو طوافِ زیارت۔ وقوٗفِ عرفہ معنی عرفات کِس مٲدانَس منٛز ٹھہرُن۔ یہِ کَتہِ پٮ۪ٹھ چھُ؟ ظہر پٮ۪ٹھانٕے، ظہر، 9 ذی الحجہ ظہر ڈٔلِتھ، یعنی 1 بجہِ پٮ۪ٹھانٕے صُبحن آفتاب نیرنس تام۔ یُس یہِ ٹایم چھُ تقریباً یِوان، یعنی 12 گٲنٛٹہٕ یا 15 گٲنٛٹہٕ یا، اَمہِ ساتہٕ اَتھ کُنہِ ساتہٕ تہِ ٹھہرُن اَتھٮ۪ن، ییٚمِس یہِ میلیو یہِ موقعہٕ 5 مِنٹن اَتہِ، 10 مِنٹن یا گھنٹس، وہ بن گیا حاجی۔ عرفات کِس میدانس منٛز ییٚمہِ وقوٗف کوٚر، کَتہِ پٮ۪ٹھان؟ ظہر پٮ۪ٹھانٕے صُبحن آفتاب کھسنس تام۔ کُنہِ ساتہٕ تہِ تٔمِس آو وننہٕ۔ وۄنۍ ییٚلہِ یہِ صُبحن درٛاو مینا پٮ۪ٹھ فجر نٮ۪ماز پٔرِتھ، آفتاب کھٔسِتھ ووت یہِ، 12 بجہِ ووتا، 1 بجہِ ووتا، تقریباً یۄس ڈِسٹنس چھِ مینا پٮ۪ٹھ عرفات تام، یہِ حظ چھُ 27 کِلوٗمیٖٹر یا 36، یہِ آسہِ تَتہِ اَمہِ برونٛہہ مٔزیٖد تہِ ہیٚکہِ اورٕ یورٕ گٔژھِتھ۔ تہٕ تقریباً چھِ یہِ بیان آمٕژ کرنہٕ، اور أمِس واتُن چھُ، یہِ واتہِ اور 12 بجے واتیا، 12:30 واتیا یا 11 بجے واتیا، پرٛارُن چھُس۔ أتھی چھِ أمِس پَتہٕ ظہر نٮ۪ماز واتٕنۍ، کوٗشِش کَرٕنۍ کہِ جبلِ رحمت یُس چھُ، برکت وول تَتہِ پہاڑ، رحمتُک پہاڑ، تَمہِ کِس دامنَس تَل جاے ژھانٛڈٕنۍ۔ مگر لَگَس تَتہِ نہ حظ چھِ پانَس تام کینٛہہ، تَتہِ آسہِ ژےٚ فِکِس کوٚرمُت کیٛاہ؟ ٹٮ۪نٛٹ پَنٕنۍ پَنٕنۍ۔ یہِ چھُنہٕ تَتہِ پانَس تام وۄنۍ کینٛہہ، ییٚتھٮ۪ن وۄنۍ جایا میلہِ تَتھٮ۪ن۔ بیٚیہِ کَرٕ بہٕ خاص کَتھ اَکھ، ییٚلہِ تُہۍ مسجدِ حرام منٛز نیٖرِو، یعنی مکہٕ پٮ۪ٹھ نیٖرِو، سٲری پونٛسہٕ چھِو سۭتۍ تُلٕنۍ، تِتی پونٛسہٕ یِم ژےٚ خرٕچ، ژےٚ لَگہِ خٲلی مَس کاسنَس پونٛسہٕ تَتہِ۔ یُس ژےٚ ٹوکُن آسی قۄربٲنی ہُنٛد، سُہ آسہِ ژےٚ پونٛسہٕ ییٚتی بٔرمٕتۍ۔ وۄنۍ لَگہِ ژےٚ کُنہِ جایہِ ترٛیشہِ بوتل، ترٛیش تَتہِ فری، وۄنۍ لَگہِ کُنہِ جایہِ دَچھِ پاوا، مٮ۪وٕ پاوا، تَمہِ خٲطرٕ چھِ پونٛسہٕ تُلٕنۍ۔ یِم چھِ کٲشِرۍ حٲج تُلان سورُے، یِمن چھِ 50,000 گرِکیو سۭتۍ دِوان، 25,000 پاکن پتہٕ سۭتۍ سۭتۍ۔ تَتہِ مِنہٕکِس میدانس منٛز، تَتہِ چھِ یِتھی اِنسان راوان، بٔڑۍ بٔڑۍ اِنسان راوان، أتھۍ نہٕ یِوان کینٛہہ۔ تَتہِ یی نہٕ پونٛسہٕ، روزِ نہٕ حِساب۔ اس لیے چھِ پونٛسہٕ تھاوٕنۍ ہوٹلہٕ وٲلِس سۭتۍ، تٔمِس روٚٹ رِسیٖو یا رٔسیٖد ہن، پونٛسہٕ چھُ ییٚتہِ۔ پانَس تُل رۄپیَس 5,000، 10,000 کیٛاہ لَگن، یہِ ژےٚ باسہِ تَتہِ، تیُتُے رقم تُل سۭتۍ۔ ٹھیٖک چھِ حظ؟ مِنا وٲتۍ، مِناہَس پٮ۪ٹھ کٔر اَسہِ اَتہِ راتھ اَتہِ، صُبحن پھلیو گاش، عرفہٕ چھُ آز، آز کوٚت چھُ اَسہِ واتُن پیشنن؟ عرفات۔ عرفاتَس منٛز وٲتۍ أسۍ 12 بجہِ، 12:30۔ یُتھُے ووتُکھ، دُپہر یُتھُے گوٚو، گۄڈٕنِچ کٲم اگر مُمکِن گوٚو، سُنت بہتر چھُ، اَتھٮ۪ن کَرو غسل، یعنی سرٛان۔ احرام چھُ لٲگتھٕے، سرٛان چھُنہٕ زیادٕ ہُہ سرٛان، کٲشُر سرٛان کَرُن، پٮ۪ٹھٕ آبا ترٛوو، سُنت گوٚژھ ادا۔ اگر نہٕ مُمکِن گوٚو، تیٚلہِ حظ چھُ صرف وضوٗ شریٖف کَرُن، بس۔ کیٛاہ کَرو؟ کَتہِ؟ عرفات کِس میدان، جبلِ رحمتس نزدیٖک۔ تور چھُنہٕ پٮ۪ٹھ کھسُن، اَتہِ چھِ مسجدِ نمرہ۔ کوٗشِش کَرٕنۍ اِمام صٲبَس برونٛٹھ کُن بِہُن، سُہ دِیہِ خۄطبہٕ، تَتہِ چھِ نٮ۪ماز۔ کۄس نٮ۪ماز؟ پیشِن نٮ۪ماز تہِ تہٕ دِگر نٮ۪ماز۔ سُہ پرنایہِ 1:30 بجہِ نٮ۪ماز پرنایہِ یا 2 بجہِ نٮ۪ماز پرنایہِ، سُہ حظ پرنایہِ پیشِن تہِ، سُہ حظ پرنایہِ دِگر تہِ۔ بانگ گژھِ، اقامت گژھِ، أتھی گژھِ پیشُن، أتھی گژھِ۔ نہ چھُ ذِکِر کرٕنۍ اتھ درمیان، نہ کینٛہہ، نہ چھُ سُنت پرٕنۍ۔ دۄنوَے نٮ۪ماز یِن پیشنٕکسٕے وقتس منٛز پرنہٕ۔ اتھ چھِ ونان جمع بین الصلاتین، یعنی زٕ نٮ۪ماز اکی وقتہٕ پرٕنۍ۔ پیشنٕکسٕے وقتس منٛز کیٛاہ پرُن؟ دِگر۔ 1:30 بجہِ پوٚر نہٕ دِگر۔ أسۍ چھِ وۄنۍ أتی۔ کتہِ؟ عرفات کِس میدانس منٛز وٲتۍ أسۍ۔ اتھ منٛز روٗدۍ أسۍ حجُک اہم تریٖن رُکُن، یُس زن وقوفِ عرفہ اوس۔ اتھ منٛز رُکے أسۍ کوٚتانیتھ؟ أتھۍ منٛز چھِ أسۍ وۄنۍ راتس، چھا؟ راتس تہِ ہیٚکن أتھی بِہِتھ۔ أتھۍ میدانس منٛز یُس یُس واتہِ، تتہِ اڑٮ۪ن سُل گژھِ ہا، ژیر گژھِ ہا۔ أتھۍ عرفات کِس میدانس منٛز کۄس نٮ۪ماز پٔر؟ ظہر نٮ۪ماز تہٕ بیٚیہِ عصر نٮ۪ماز أتھۍ مسجدِ منٛز۔ مگر اکھ اہم مسلہٕ چھُ یہِ تہِ کہِ یۄس أسۍ جمع بین الصلاتین کران چھِ اتہِ، یہِ چھِ تتھ صوٗرتس منٛز کرٕنۍ، ییٚلہِ أسۍ تتہِ کِس اِمامس پٔتۍ کِنۍ نٮ۪ماز پرو۔ کٔمِس پٔتۍ کِنۍ؟ بہٕ حظ وَنَے اَکھ کَتھ، تَتہِ نہ حظ چھِ واریاہ کٔشیٖرِ ہِنٛدۍ پَتہٕ نٮ۪ماز تٔمِس پٔتۍ کِنۍ پَران، تِم چھِ ڈیرَن منٛزٕے تھَکِتھ آسان، تِم چھِ پَتہٕ دَپان، "وَلہٕ ییٚتھی کَرو جماعت۔" تِم چھِ پَران پانَے تٔتھی ڈیرَن پٮ۪ٹھٕے نٮ۪ماز، تِمَن چھِ تیٚلہِ پَنٕنۍ نٮ۪ماز پنٛنہِ پنٛنہِ وقتہٕ پَران۔ کَتھ منٛز پَران؟ تو لہذا یُس پَنٕنۍ نٮ۪ماز پانَے پَرِ تَتہِ، یا پنٛنِس اِمام صٲبَس پٔتۍ کِنۍ پَرِ، یُس پانَے تِمو بَنوو، تیٚلہِ چھِ تٔمِس ظہر نٮ۪ماز ظہر کِس ٹایمَس پَرٕنۍ اور عصر نٮ۪ماز پنٛنِس پنٛنِس ٹایمَس۔ اور وۄنۍ اگر اِمامَس پٔتۍ کِنۍ پَرِ، یِنہٕ ژٕ دَپَکھ وۄنۍ پَرِ أمۍ، گۄڈٕنٮ۪تھ پَرِ أمۍ پیشِن نٮ۪ماز ژور، ژٕ وۄتھکھ پَتہٕ تھوٚد لاگَکھ سۄنَتھ پَرٕنۍ، سۄنَتھ چھَنہٕ پَرٕنۍ۔ کیٛازِ یِمَن دۄن درمیان گۄڈٕ دِگر، یہِ پیشِن نٮ۪ماز ژور رکٲژ، أتھی لَگہِ دِگر نٮ۪ماز۔ تَمہِ پَتہٕ چھَنہٕ سۄنَتھ تہِ پَرٕنۍ۔ تہٕ یہِ گٔے تہِ۔ اَمہِ پَتہٕ ییٚلہِ یہِ سۄنتو نِش فارغ وغیرہ گٔے، پَتہٕ کھڑا گٔژھِتھ، وۄدنہِ گٔژھِتھ، منٛگ منٛگا کَرٕنۍ۔ تَتہِ چھُ سنت یہ ہے کہ وہاں نبی رحمت صلی اللہ علیہ وسلم نے عرفات کے میدان میں کھڑے ہو کر دعا کی۔ چانہِ تہٕ میانہِ خٲطرٕ تہِ چھُ عرفات کِس میدانس منٛز وۄدنہِ روٗزِتھ دعا کرٕنۍ۔ وۄنۍ اگر کٲنٛسہِ تھکاوٹ چھِ، سُہ چھُ عذر آسہِ، پتھر بیٚہہِ، ووٚتھ وِزِ آسہِ، مگر کوشش یہ کرنی ہے نبی رحمت صلی اللہ علیہ وسلم کے سنت کے مطابق کہ کھڑے ہو کر دعا کرے۔ عرفات کا میدان وہ عظمت والا مکان، ییٚتہِ پروردگار پنٕنۍ حقوٗق یتھ منٛز لاپروٲہی آسہِ گٔمٕژ، خۄداے سٕنٛدۍ حکوٗم ادا گٔمٕژ، تِم چھِ معاف یِوان کتہِ؟ عرفات کِس میدانس منٛز یہِ دعا تہٕ یہِ منٛگ منٛگ کرٕنۍ۔ ییٚلہِ أسۍ یوٚتَن وٲتۍ، واتان واتان ووت شام ٹایم۔ کیٛاہ واتہِ؟ شام ٹایم یُتھُے ووت، شام ٹایم یُتھُے ووت، بانگ گژھِ، آفتاب لوسہِ، ژےٚ تہٕ مےٚ لگہِ فِکر نٮ۪ماز۔ کۄس نٮ۪ماز؟ شام نٮ۪ماز۔ شام چھُنہٕ پرُن، شام چھُنہٕ اتٮ۪ن پرُن، بلکہِ کیٛاہ چھُ انتظار کرُن۔ امہِ ساتہٕ یُتھُے یقیٖن گوٚو آفتاب لوٗس، نٮ۪ماز چھنہٕ پرٕنۍ کینٛہہ، بس اکُے ذہن، مزدلفہ چلو، مزدلفہ چلو۔ سیدنا حدیث شریف چھُ، سیدنا بلال حبشی سُنٛد ٹاٹھہِ نبی صلی اللہ علیہ وسلم، آفتاب نٮ۪ماز، نٮ۪ماز حظ، الصلاۃ امامک، نٮ۪ماز چھِ برونٛٹھ پرٕنۍ، نٮ۪ماز چھِ اَسہِ برونٛٹھ پرٕنۍ۔ کتہِ چھِ پرٕنۍ؟ مزدلفہ کِس میدان۔ مینا منٛز درٛایوٕ، عرفات وٲتۍ، تتہِ پوٚر اَسہِ پیشُن تہٕ یِکوَٹَے، ٹھیٖک چھا؟ عرفات کِس میدانس منٛز پرٛارُن توٚتام، کوٚتام؟ یوٚتام آفتاب لوسہِ۔ آفتاب لوٗس، ژےٚ تہٕ مےٚ چھُنہٕ ٹینشن ہیوٚن کینٛہہ وۄنۍ۔ کیٛاہ؟ نٮ۪ماز وٲژ شام، شام نٮ۪ماز چھَنہٕ اَتٮ۪ن پَرٕنۍ، گوٚو تہٕ گوٚو ٹایم گٔژھتن۔ اَسہِ چھِ یہِ شام نٮ۪ماز پَرٕنۍ کَتہِ؟ مزدلفہ۔ اگر ژٕ رٲژ ہٕنٛز 1 بجہِ تہِ واتکھ تور، تَتہِ یِیہِ شام نٮ۪ماز تَمی ساتہٕ، ییٚمہِ ساتہٕ یِیہِ نہٕ وٕنکٮ۪ن۔ سفر چھُ کُکُن؟ مزدلفہ کے میدان میں۔ شب کُس چھُ اَتہِ وۄنۍ؟ عید کا شب چھُنہ، عید کا دٔہِم، بیٚیہِ دۄہ چھُنہ عید۔ مزدلفہ کِس میدانس منٛز لوگ سفر کرُن، کتہِ پٮ۪ٹھ اَسہِ یہِ؟ عرفات پٮ۪ٹھ اَنے مزدلفہ۔ تور حظ واتو أسۍ 9 بجہِ واتوا، 10 بجہِ وٲتوا، 11 بجہِ وٲتوا یا 12 بجہِ وٲتوا، یہِ سٲنۍ ییٖژاہ ہٮ۪کتا، کُس کمہِ طرح سفر کرِ۔ وہاں جب پہنچیں گے 10 بج جائیں گے یا 8 بج جائیں گے، تتہِ 10 بجے، 11 بجے تمہِ ساتہٕ واتوا، تمہِ ساتہٕ گژھِ تتہِ نٮ۪ماز۔ تمہِ ساتہٕ یی گۄڈٕنیتھ تتہِ بانگ، اقامت گژھِ، بانگ یِن پرنہٕ، تکبیٖر یی پرنہٕ تہٕ شام نٮ۪ماز گژھِ ادا۔ 10 آسہِ نا بجیمٕژ یا 11؟ شام 11 بجے شام تتہِ۔ تٔتھی گژھِ، أتھی فوراً خۄفتن نٮ۪ماز۔ منٛزس گژھِ نہٕ سۄنت ادا کِہیٖنۍ، نہ گژھِ نوٚو بانگ، نہ گژھِ نوٚو تکبیٖر۔ تٔتھۍ تکبیٖرس پٮ۪ٹھ کُنُے نٮ۪ماز۔ شام مۄکلو پٔرِتھ، خۄفتن مۄکلو پٔرِتھ، پتہٕ ہیٚکِو تُہۍ امہِ ساتہٕ تتہِ سُنت پٔرِتھ۔ پرواے چھُنہٕ کینٛہہ۔ کیٛاہ چھُ کرُن؟ کۄس سۄنت؟ ظہرٕچ سۄنت نہٕ، شام، گۄڈٕنیتھ پرو شامٕچ سۄنت زٕ، پتہٕ پرو خۄفتنچہِ سۄنتہٕ زٕ، پتہٕ پرو وِتر ترٛےٚ رکٲژ۔ سمجھ آو حظ؟ شبِ عید چھِ أسۍ کتھ مزدلفہ کِس میدانس منٛز۔ تتھ راتھ تتہِ گُزارٕنۍ، شب بیدٲری کرٕنۍ، یہِ چھُ سُنت رسول اکرم صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم چھُ تتہِ شب بیدٲری کٔرمٕژ، تتہِ سُنت، تتہِ شب کٔرمٕژ تہٕ منٛگ منٛگ کٔرمٕژ، کیونکہ عرفات کے میدان وہ تھا، ییٚتہِ حقوق اللہ گٔے معاف۔ اور مزدلفُک سُہ میدان یتھ بشارت چھُ، ییٚتہِ پروردگار حقوق العباد چھُ معاف۔ کتھ چھا سمجھ یِوان؟ یہِ راتھ چھِ پوٗرٕ شب بیدٲری منٛز گُزارنٕچ کوٗشِش کرٕنۍ۔ وۄنۍ اگر أمِس باسہِ صُبحن چھِ عیٖد، صُبحن چھُ سُلی، گھنٹہٕ نِندرِ 2 گھنٹہٕ تہِ ہیٚکہِ کٔرِتھ، پرواے چھُنہٕ۔ اَمہِ پتہٕ حظ چھِ اہم کٲم، راتس کۭژاہ ہیٚکہِ عبادت کٔرِتھ، منٛگ منٛگ کٔرِتھ، ییٖژاہ ہٮ۪کتھ چھَس تیٖژاہ کٔرِن، آرام تہِ کٔرِن۔ صُبحن چھُ أمِس سُلی وۄتھُن، نٮ۪ماز۔ تتہِ گژھِ فجر نٮ۪ماز، الصلاۃ، الصلاۃ نٮ۪ماز۔ ییٚلہِ وقت آسہِ فجر نٮ۪مازِ ہُنٛد گوٚمُت، تَمہِ ساتہٕ چھِ فجر نٮ۪ماز پرٕنۍ۔ یُتھُے فجر نٮ۪ماز مۄکلٲو پٔرِتھ، ٹھیٖک چھا، آفتاب درٛاو تہٕ یکدم چھُ أمِس کوٗشِش وۄنۍ کتہِ پٮ۪ٹھ، مزدلفہ پٮ۪ٹھ دَوُن، اَکُے مقصد، اَکُے ٹارگیٹ، مِنا چلو۔ تتہِ آسہِ ہردم شور یِہوٚے، آواز یِہوٚے، واپس مزدلفہ پٮ۪ٹھ مِنا۔ کیٛازِ مِناہس منٛزٕے چھِ وۄنۍ بجہِ کامہِ أمِس دِنۍ انجام۔ مزدلفہ پٮ۪ٹھ واپس مِنا۔ مِنا کر صُبحن یہِ فجر نٮ۪ماز، راتس مزدلفہس منٛز، صُبحن چھُ وۄنۍ نیرُن اَڑپھلی گاشہِ، نٮ۪ماز پٔرِتھٕے یوت، آفتاب کھوٚت یکدم کُکُن؟ مِنا۔ تتہِ یۄس مِناہس منٛز کیٛاہ کٲم؟ تتہِ چھُ شیطان مارُن۔ تتہِ چھِ کنہِ پھٔلۍ ضروٗرت تہٕ تربیت چھِ یِہوٚے، کالے چھِ مِنہٕ میدانس منٛز چھُکھ راتس بِہِتھ، تتہِ حظ چھِ کنہِ پھٔلۍ جمع تھاوٕنۍ۔ کنہِ پھٔلۍ گٔژھۍ یِم کھٔزٕر آنٛچہِ برابر آسن۔ یِم ضروٗرت لگن پتہٕ تہِ شیطان مارنس، صُبحن تہِ شیطان مارنس، تقریباً چھِ 51 پھٔلۍ لگان یا امہِ کھۄتہٕ زیادٕ پھٔلۍ تہِ ہٮ۪کو تھٲیِتھ، کیازِ کہِ اگر تتہِ مِس گوٚو اورٕ یورٕ، تتہِ چھُ سُہ یی نہٕ مُجرا۔ تہٕ یِم چھِنہٕ تتہِ اورٕ یورٕ تُلٕنۍ کینٛہہ، یِم گٔژھۍ کنہِ پھٔلی آسٕنۍ یا زٔمیٖن کے جنس سے ہونا چاہیے۔ سمجھ آو حظ؟ مزدلفہس منٛزٕے چُنۍ یِم، صُبحن درٛایہِ گاش پھٔلِتھ، آفتاب کھٔسِتھ، کُکُن؟ مِنا۔ مِناہس منٛز چھِ کٲم تتہِ شیطان مارُن، گۄڈٕنِچ کٲم۔ تتھ چھِ ونان عربی پٲٹھۍ رمی۔ یا رمی، رما۔ مُزدلفہس منٛز چھُ یِمو تھوٚومُت، مطلب، وۄنۍ یہِ چیٖز کہِ تَتہِ چھِ آوُٹ سایڈ تھٲومٕتۍ یِمو، یہِ چھُنہ یہِ ترٛیشر باجر یۄس آسان، یِمو سایڈس ترٛٲومٕژ۔ ٹھیٖک۔ آسان باقٕے یِم چھِ ہَڑیو سۭتۍ پَتہٕ کَڑان أتھۍ منٛز۔ تہِ چھُنہٕ کَرُن کینٛہہ، اَتھ چھُ سایڈس تہِ تِمو تھوٚومُت اَمہِ خٲطرٕ۔ دٔچھُن گوٚو چھَنہٕ، اگر تَتہِ چھُ آسان یہِ ایویلیبل تھوٚمُت یِم چیٖز، تہٕ تَمہِ ساتہٕ ہیٚکِو تِم چیٖز تُہۍ فٲیدٕ تُلِتھ۔ تہٕ یہِ چھُ، بہٕ کَرٕ کَتھ اَکھ عرض، ییٚلہِ پَتہٕ اَتہِ پٮ۪ٹھ درٛاو، ووت شیطان مارنہِ مِنہا کِس میدانَس۔ مِنہاہَس منٛز توٚتھَن وٲتِتھ یُس شیطان، تَتہِ چھِ ترٛےٚ۔ جمرۃ العقبہ، جس کو کہا جاتا ہے بڑا شیطان، جمرۃ الوسطیٰ، جمرۃ الصغریٰ، یعنی لۄکُٹ، بوٚڑ، مٔنٛزِم تہٕ لۄکُٹ۔ یُس 10 ذی الحجہ شیطان چھُ مارُن، سُہ چھُ اَکُے مارُن، سُہ گوٚو بوٚڑ شیطان۔ تَمہِ خٲطرٕ ستھ کَنہِ پھٔلۍ تُلٕنۍ، نَو تُلِو سۭتۍ، کیٛازِ اگر اورٕ یورٕ اَکھ گوٚو تہٕ بیٛاکھ تہِ ہٮ۪کو أسۍ استعمال۔ تقریباً چھُ 2.5 گز دوٗر روٗزِتھ یہِ کَنہِ پھوٚل لایُن۔ لایُن کِتھ کٔنۍ چھُ؟ یہِ چھُ یِتھ کٔنۍ لایُن، یَتھ چھُ یِتھ کٔنۍ تُلُن، یہِ کہِ یَتھ منٛز، تہٕ لا الہ الا اللہ، بسم اللہ، اللہ اکبر، بسم اللہ، اللہ اکبر۔ یِتھ کٔنۍ، ٹھیٖک چھا حظ؟ یِتھ کٔنۍ نہٕ کینٛہہ، یہِ بغلٕچ سفیدی گٔژھ نہٕ نیرٕنۍ۔ بسم اللہ، اللہ اکبر۔ یہِ گٔژھ تٔتھۍ منٛز پیٚنۍ یا گٔژھ تَتھ یِنۍ یا تٔتھۍ منٛز یۄس، یۄس تَمہِ نٮ۪بر اورٕ یورٕ پیٚیہِ، سۄ یی نہٕ مُجرا۔ ٹھیٖک، یہِ مور اَتہِ کیٛاہ؟ شیطان۔ شیطان چھُ سُہ ہُہ، مگر اصلی شیطان چھُ مارُن۔ کَتھ چھا سمجھ یِوان؟ وۄنۍ چھُ سۄ ہُم، یِم چھِ ادا اَسہِ کَرنہِ، مگر اصل چھُ یہِ فلسفہٕ یُس چھُ، فلسفہ یہ ہے، نفس کا شیطان ہے، وہ مارنا ہے۔ یہِ گوٚژھ أتھی ؤسۍ پیوٚن، یہِ گوٚژھ نہٕ تورٕ یُتھ کینٛہہ، تورٕ یُتھ گٔژھ نہٕ کینٛہہ، یِم چھِ زیادٕ پَتہٕ اورٕ یورٕ گژھان، تہِ تہِ گوٚژھ نہٕ گژھُن۔ بہٕ کَرٕ کَتھ اَکھ عرض، عام طور پر چھِ أسۍ حجِ مقبوٗل، حجِ مقبوٗل بوزان، چھُنہٕ حظ وَنان؟ حجِ مقبوٗل، یا اَتھ چھِ وَنان عربی پٲٹھۍ حجِ مبروٗر۔ حجِ مبروٗرَس آیہِ واریاہ تفسیٖر کرنہٕ۔ حجِ مبروٗر گوٚو اکھ، تَتھ ووٚنُکھ حجِ مبروٗر گوٚو سُہ حج یُس حج کرن وول حجس درمیان کانٛہہ گۄناہ کرِ نہٕ۔ گۄناہ چھُ ییٚتہِ تہِ گۄنہٕے، مگر احرامس درمیان حل ہتہِ حجس منٛز تَتہِ چھُ زیادٕ سُہ گۄناہ یِوان مُجرا۔ تۄہہِ چھا سمجھ مےٚ کتھ یِوان؟ اکھ گوٚو روزدر آسُن، آز اگر اللہ تعالیٰ بچٲیِن کانٛہہ بدکٲری کرِ، سُہ تہِ چھُ گۄناہ عظیٖم، روزدٔری منٛز کرُن سُہ تہِ چھُ تَمہِ کھۄتہٕ عظیٖم۔ یِتھَے کٔنۍ اکھ گۄناہ کرُن ییٚتہِ، سُہ تہِ چھُ، مگر تَتھ حالتَس منٛز تَتہِ کَرُن، سُہ چھُ زیادَے منع۔ تہٕ دوٚیِم حجُک مبروٗرُک مقصد آو یہِ کہِ ییٚلہِ اِنسان کانٛہہ حجَس گوٚو، ییٚلہِ سُہ تورٕ واپَس آو، اگر تٔمِس حالت ٲس گۄڈٕنِکہِ کھۄتہٕ بہتر، توٚتام اوس نہٕ نٮ۪ماز پَران، توٚتام زانہِ وۄنۍ چھُ نٮ۪ماز، دوٚپ حالت بدلے، یہِ چھِ بٔڑ بارٕ علامت حجِ مبروٗرٕچ۔ عٲلمو چھُ اَکھ تفسیٖر یہِ تہِ اَتھ کٔرمٕژ۔ کَتھ؟ حجِ مبروٗرَس۔ اَکھ تفسیٖر چھُ یہِ تہِ۔ تہٕ خیر، یہِ پیوٚم اَتھ پٮ۪ٹھ یاد کہِ أتھی گوٚژھ یہِ پَنُن یہِ شیطان تہِ مارُن، یُس أمِس ورگلاوُن اوس باقٕے زندگی، وۄنۍ گوٚژھ نہٕ أمِس یہِ ورگلاوُن۔ تہٕ یہِ حظ مور شیطان۔ شیطان مارنہٕ پَتہٕ چھِ دوٚیِم کٲم، یہِ چھِ عیٖد۔ کیٛاہ چھِ؟ تَتہِ تہِ لٲگِو ہُہ لَڑٲے، ہے، عیٖد نٮ۪ماز چھِ پَرنہِ، عیٖد نٮ۪ماز چھِ پَرنہِ، عیٖد نٮ۪ماز چھَنہٕ پَران حٲجِس۔ چھُنہٕ حظ گژھان پریشان أڑۍ، ہے، عیٖد نٮ۪ماز چھِ گژھان۔ اصلی چھِ یِمے چیٖز۔ واریاہ چھِ، کیٛاہ چھِ یَتھ ناو، ییٚلہِ نہٕ مسلہٕ معلوٗم آسان، پَتہٕ دِوان یِمے یِمے کرٛٮ۪کہٕ، ہے، یِمو نے پَران، تہٕ آز نہ چھُ کھیوٚو کَتھ۔ یِتھ کٔنۍ جُمعہ چھِ أسۍ دَپان، ہے، سجدے سہو چھُنہٕ، ہے، اِمامَس سۭتۍ گٔے غلطی، أمۍ دِژ نہٕ سجدے سہوٕے۔ چھِنہ لڑٲے لاگان نٮ۪برٕ کَنہِ؟ ژےٚ وَنے نہٕ کینٛہہ، ژےٚ پَزِ وَنے جواب، ییٚتہِ چھُ پَتہٕ نٮ۪برٕ کَنہِ شور تُلان۔ تِمَن تہِ چھِنہٕ آسان پَے۔ گۄڈٕنٮ۪تھ ییٚلہِ اَسہِ پَے آسہِ ہا، ہو، جُمعہ نٮ۪مازِ نہ چھُ اَتھٮ۪ن سجدے سہو، بھیٖڑ آسان چھِ، اَتھ چھُنہٕ سجدے سہو۔ یِتھَے کٔنۍ تَتہِ دَپان، ہو، عیٖد نٮ۪ماز پَرن نو۔ حجَس منٛز چھَنہٕ عیٖد نٮ۪ماز تَتہِ پَران۔ تَتہِ کیٛاہ چھُ اورٕ گۄڈٕنٮ۪تھ؟ رمی، یعنی شیطان مور۔ کُس مارُن؟ بوٚڑ شیطان۔ بہٕ حظ وَنہٕ ٹایم کیٛاہ چھُ، اَمیُک ٹایم چھُ بہتر افضل سُنت ٹایم، آفتاب کھسنہٕ پٮ۪ٹھ اَنے دُپہرَن تام۔ صُبحٲے نیرُن، کوٚتام گوٚژھ یہِ گژھُن؟ سُنت افضل۔ وۄنۍ اگر کٲنٛسہِ بھیٖڑ کی وجہ سے موقعہٕ آو نہٕ کینٛہہ، سُہ ہیٚکہِ آفتاب لوسنَس تام تہِ چھُ جٲیِز۔ آفتاب لوسنہٕ پتہٕ راتھ کیُتھ گژھِ، سُہ چھُ مکروہ۔ گۄڈٕنیُک دۄہ شیطان مارُن، آفتاب دۄہلہِ برونٛٹھ، دُپہرَن برونٛٹھ برونٛٹھ۔ بھیٖڑ گٔے، دُپہرَن پتہٕ تہِ ہٮ۪کو مٲرِتھ۔ وۄنۍ کَرٕ بہٕ کَتھ اَکھ، یہِ تھٲیزیو میٛٲنۍ کَتھ یاد۔ تَتہِ اگر برونٛٹھ کُن 10,000 چَنٛدٕ منٛز پَتھر پیٚیہِ، بۄن نَمُن چھُنہٕ۔ اگر نوٚو تہٕ تیٚلہِ چھُ خٲرات ژٕ تہٕ لَبوُن 10,000۔ تَتہِ یُس بۄن نَمیو، سُہ ووٚتھ نہٕ واپس۔ یہِ تھٲو یاد، اللہ تعالیٰ کٔرِنۍ رحم۔ اگر کٲنٛسہِ نیٚچوٗ تہِ بۄن کُن پتھر پیوٚو، تٔمِس چھُنہٕ جُکُن تھوٚد تُلنہِ، کیٛازِ أمِس چھِ تیٚلہِ پانہٕ تٔتھۍ سۭتۍ۔ تَتھ چھِ بھیٖڑ تہٕ رش زبردست آسان۔ أسۍ چھِ چپنہِ، ییٚلہِ چپنہِ پٮ۪ٹھ پٔتۍ کِنۍ کھۄر بیٚیہِ چھِ ژلان نیٖرِتھ۔ اگر نٮ۪مو، تِم رُکہِ ہن پانہٕ، مگر تَتہِ چھُنہٕ پٔتۍ کِنۍ رُکنَس دِوان موقعہٕ۔ اس لیے چھُ خیال تھاوُن، کیٛاہ تہِ گٔژھتن، بۄن چھُنہٕ نٮ۪مُن، پتھر پیوٚو۔ اگر اللہ تعالیٰ بچٲوِن کانٛہہ تہِ بۄن کُن پتھر پیوٚو، تی چھُ آسان رش، تَتہِ چھِ لتہٕ مۄڑ سۄ گژھان۔ تہٕ پروردگار کٔرِن رحم، ہمت حوصلہٕ کٔرِن عطا، حفاظت کٔرِن ہر کٲنٛسہِ۔ تہٕ مگر یہِ احتیاط چھُ پانس۔ یہِ چھُنہٕ وَلہٕ بۄن، او ٹھٔہرِو، ٹھٔہرِو، مےٚ پیوٚو چپنہِ کھۄر۔ تَتہِ چھِ تِم، مثال کے طور، کینٛہہ مُلک تِم، تَتہِ چھِ بہادُر تِم اِنسان آسان، حبشِکۍ لُکھ، اللہ تعالیٰ تھٲینَکھ سلامت۔ تہٕ سٲنۍ چھِ مُسلمان بٲے، تہٕ تِم چھِ جسمٲنی اعتبار کافی طاقتور آسان، تَمہِ ساتہٕ چھِ تَمہِ ساتہٕ مُشکلات گژھان۔ یہِ چھُ خیال تھاوُن۔ حج گوٚو سُہ، ییٚمیُک خاص خیال تہِ تھاوُن، بیٚیِس گوٚژھ نہٕ اذیت تہٕ تکلیف واتُن۔ مےٚ چھُ مسلہٕ پوٚرمُت کِتابَن منٛز، دَپان حجرِ اسودَس چھُ بوسہٕ دیُن، یہِ چھُ سُنتِ نبی صلی اللہ علیہ وسلم۔ مگر اگر اوٚتھن واتنَس منٛز بیٚیِس کٲنٛسہِ تکلیف ووت، مہ کٔرِو یہِ بوسہٕ۔ پروردگارس چھُنہٕ یہِ تیٚلہِ یہِ چون بوسہٕ ضوٚرتھ۔ یہِ گوٚو، مُسلمانس گوٚژھ نہٕ اذیت تکلیف واتُن۔ کوٗشِش کر، اگر کٲنٛسہِ چانہِ طرفہٕ ووت، ژٕ کر درگُزر۔ ژےٚ تہِ چھِ کوٗشِش کرٕنۍ، میانہِ طرفہٕ گوٚژھ نہٕ اذیت واتُن۔ کتھ چھا سمجھ یِوان؟ أسۍ کوٚت وٲتۍ؟ شیطان مور۔ شیطان مارنہٕ پتہٕ یۄس دوٚیِم کٲم اہم چھِ، سۄ چھِ وۄنۍ قۄربٲنی کرٕنۍ۔ کیٛاہ کرٕنۍ؟ قۄربٲنی یۄس کرٕنۍ چھِ، سۄ قۄربٲنی، سۄ چھِ عیٖد آسان، مگر سۄ چھِ حٲجِس آسان وٲجِب۔ کٔمِس حٲجِس؟ ییٚمہِ احرام آسہِ لوگمُت گۄڈٕ عمرہُک تہٕ پتہٕ حجُک۔ بیٚیہِ یا اَکُے احرام آسہِ لوگمُت قرانُک، حج تہِ تہٕ عمرہ تہِ۔ تٔمِس چھِ یہِ قۄربٲنی کرٕنۍ شُکران، اتھ چھِ ونان شُکرانٕچ۔ یہِ چھنہٕ عیٖز ہٕنٛز قۄربٲنی، یہِ چھِ حجٕچ قۄربٲنی شُکرانٕچ۔ تمتع کرن وٲلِس تہٕ قران وٲلِس چھِ یہِ وٲجِب، افرادس چھُ یُس خٲلی احرام، تٔمِس چھُ مستحب تہٕ بہتر۔ اگر نہٕ سُہ کرِ، ضروٗری چھُس نہٕ، مگر کرِ، ثواب چھُس۔ اگر وۄنۍ یۄس قۄربٲنی عیٖز ہٕنٛز قۄربٲنی چھِ، سۄ چھِ الگ قۄربٲنی۔ اگر ژٕ تتہِ مُقیٖم چھُکھ، مُسافِر چھُکھ نہٕ تتہِ کینٛہہ، بیٚیہِ صاحبِ نصاب مال چھُے، رۄپیَس 50,000 پانَس سۭتۍ، تیٚلہِ چھے ژےٚ عیٖد ہٕنٛز قۄربٲنی تہِ وٲجِب۔ کٔژ گٔے یِم؟ سۄ عیٖد ہٕنٛز قۄربٲنی ژٕ تتہِ بیٛاکھ جانور پانے کرکھا یا گرِکٮ۪ن فون کرکھا، میانہِ طرفہٕ کٔرۍزیو اتہِ قۄربٲنی۔ مگر یۄس ہۄکھ قۄربٲنی چھِ، سۄ چھِ تتی۔ ییٚلہِ سۄ قۄربٲنی کرو، گۄڈٕ چھِ قۄربٲنی کرٕنۍ، ادٕ ہیٚککھ حلق کٔرِتھ۔ امہِ پتہٕ چھِ اہم کٲم ترٛیٚیِم کیٛاہ؟ حلق۔ کیٛاہ حظ ہے؟ حلق معنی گوٚو مس کاسُن حظ۔ گۄڈٕنِچ کٲم شیطان مارُن۔ دوٚیِم کٲم قۄربٲنی کرٕنۍ۔ ٹھیٖک چھا؟ قۄربٲنی چھِنہٕ تتہِ لگ بگ پانہٕ دِوان کرنہٕ، تتہِ چھِ بھیٖڑ آسان۔ یِمن چھُ برونٛٹھٕے ٹوکُن ژٹان۔ تِمن روٚٹ ٹایم، تُہۍ کٔژِ بجہِ حظ کٔرِو قۄربٲنی میٲنۍ؟ اگر تِمو دوٚپُے 10:30، ژےٚ گوٚوکھ 10:30، مےٚ آسہِ تِمو قۄربٲنی کٔرمٕژ، وَلہٕ نٲیدٕ مےٚ کاس مَس۔ تٔمۍ کوسُے ژےٚ مَس، تٔمۍ کوٚر حلق، یَپٲرۍ ٲس ہُمَن قۄربٲنی وٕنۍ گُناہ گار۔ أمِس چھُ دَم دیُن۔ دَم دیُن یعنی اَکھ قۄربان نَیہِ سَرٕ، أمِس گوٚو یہِ گۄناہ، أمِس چھُ اَتھ کفار دیُن۔ کیٛازِ أمِس ٲس ترتیٖب تھاوٕنۍ کیٛاہ؟ گۄڈٕ شیطان، پتہٕ قۄربٲنی، پتہٕ حلق۔ اتھ کیٛاہ گوٚو؟ گۄڈٕ حلق، پتہٕ قۄربٲنی۔ اتھ چھُ دم۔ دم معنی گوٚو نہٕ پھۄکھ دیُن، دم معنی گوٚو أمِس چھُ لۄکُٹ جانور قۄربان کرُن تتہِ، سُہ چھُ غریٖبن دیُن۔ ژھاوُل اکھ وُر یا دُمبا آسہِ تیُتھ۔ میٲنۍ کتھ چھا سمجھ یِوان؟ آ، بہٕ چھُس دپان محترم تی، تِم دِیَن ٹایم تورٕ، دٔپۍزٮ۪کھ فِکِس حظ کٔرۍزیو، مگر بیٚیہِ تہِ چھُس بہٕ ادبن اکھ چیٖز عرض کران، تِم دَپن 10:30، اوٚڑ گٲنٛٹہٕ ٲسۍزیو احتیاطن پرٛاران۔ تِم دوٚپ 10 بجہِ، ژٕ کٔرۍزِ 10:30۔ تِم دَپن 10:30، تُہۍ کٔرۍزیو 11 بجہِ۔ کیٛازِ یہِ چھُس اتھ ونان، اتھ کوٗتاہ احتیاط چھُ۔ تہٕ امہِ پتہٕ ییٚلہِ أسۍ مۄکلو حلق کٔرِتھ، حلق چھُ سُے کرُن، یہِ گوٚژھ حرمس منٛزٕے گژھُن، أتھۍ منٛزٕے۔ تہٕ پوٗرٕ مَس سۄنتھ کاسُن، حلق کرُن چھُ افضل تہٕ سۄنتھ تہٕ بہتر۔ پوٗرٕ مَس کرُن صاف۔ اور اگر مرد کٹٲے تہِ کرِ، تتھ تہِ چھُ گُنجٲیش، مگر کٹٲے گوٚژھ لگ بگ ژوٗرمہِ حصہٕ کلٕچ ژھٮ۪نُن۔ تتھ چھُ سہل گژھان، تتہِ کُس کرِ کٹٲے؟ تتہِ گوٚو بہتر پوٗرٕ مَس کاسُن۔ اگر تۄہہِ پونٛسہٕ زیادٕ چھِ گژھان، تجرُبہٕ کار شخص چھُ، تُہۍ ہیٚکِو پنٕنۍ مِشیٖن پانس سۭتۍ نِتھ، ٹرٛمر سۭتۍ نِتھ، چھِنہٕ حظ یِوان ٹرٛمر؟ پانس ڈول پانس، بچٲیتو پونٛسہٕ۔ بیٚیہِ سُلہِ پونٛسہٕ بچاونُک اوس سہل، ٹایم تہِ۔ تتہِ چھُ آسان نٲدِنٕچ بھیٖڑ تَمہِ ساتہٕ زیادٕ، پانہٕ تہِ ہٮ۪کو أسۍ یہِ گٔژھِتھ۔ ماجٮ۪ن بیٚنٮ۪ن تِمن تہِ چھُ حلق کرُن۔ کُس حلق کرُن؟ سُہ یہِ تقصیٖر کرٕنۍ۔ حلق نہٕ، تقصیٖر معنی یُس مےٚ وُنۍ ووٚن، مستس ژوٗرمہِ حصُک اکھ پور ژٹُن، اکھ آنٛٹ۔ ٹھیٖک چھِ حظ؟ یُتھُے یہِ حلق کوٚر نا، یہِ گوٚو احرام کہِ آزٲدی منٛز یَلہٕ۔ یہِ گوٚو وۄنۍ آزاد۔ کَمہِ منٛز؟ یہِ ہیٚکہِ وۄنۍ احرام کٔڑِتھ نٮ۪بر۔ تہٕ پتہٕ ہیٚکہِ سُوِتھ پلو لٲگِتھ۔ یہِ ہیٚکہِ وۄنۍ نم پانس تُلِتھ، یہِ ہیٚکہِ پانس مس کٲسِتھ، بیٚیِس مس کٲسِتھ۔ مگر اکھ کٲم چھِ أمِس وُنہِ تہِ حرام، حٲج صٲب۔ یہِ کُنتھ۔ اکھ کٲم چھِ وٕنہِ تٔمِس حلق کرنہٕ پتہٕ، سُہ گوٚو وٕنہِ ہیٚکہِ نہٕ یہِ گرٕ واجنہِ نِش گٔژھِتھ، یوٚتام نہٕ یہِ طوافِ زیارت کرِ۔ حجُک اہم تریٖن رُکُن چھُ طوافِ زیارت۔ طوافِ زیارت کیٛاہ؟ احرام کوٚڑوٕ تۄہہِ نٮ۪بر 10مہِ ذی الحجہ، کٲم کۭژاہ چھِ؟ شیطان مارُن، سہل چھَنہٕ کانٛہہ۔ زانہِ سُے تَتہِ ییٚمہِ کوٚرمُت آسہِ۔ شیطان مارُن، پتہٕ قۄربان کرُن تہٕ پتہٕ حلق کرُن۔ حلق کرنہٕ پتہٕ احرام ہٮ۪کو یَلہٕ ترٛٲوِتھ، ژٕ ہیٚککھ قمیٖض یَزار پنُن لٲگِتھ، اَتہِ پٮ۪ٹھ چھُے ژےٚ مکہ چلو۔ کیٛاہ حظ یہِ طوافِ زیارت چھُ کرُن، یُس حجُک فرض، اہم فرض چھُ رُکُن۔ طوافِ زیارت۔ کیٛازِ اگر کٲنٛسہِ تھوٚو یہِ کرنَے، ماجہِ یا بیٚنہِ یا بُزرگن، یِم گژھِ، أمِس چھُنہٕ جٲیز خاندارنہِ نِش توٚتام گژھُن۔ ہتو بہٕ تھوٚکُس یا بہٕ تھٔچِس، یہِ بیوٗٹھ أتھٕے، بیٚیہِ دۄہ ؤتھۍ تہٕ دۄیہِ دۄہہِ ؤتھۍ تہٕ آیہِ گرٕ۔ اگر یِم ہندوستان گرٕ آیہِ، یِم ہیٚکن نہٕ بٲژن نزدیٖک گٔژھِتھ۔ یہِ گژھِ حلال کَمہِ سۭتۍ؟ أمِس چھُ طوافِ زیارت۔ طوافِ زیارت کٕمن پَلوَن منٛز ہٮ۪کو کٔرِتھ أسۍ؟ قمیٖض یَزار۔ تَمہِ خٲطرٕ چھُنہٕ احرام ضروٗری۔ ٹوٗپۍ تہِ ہٮ۪کو دِتھ، پَلو پَنٕنۍ لٲگِتھ، نارمل پَلوَن منٛز ہٮ۪کو أسۍ طوافِ زیارت کٔرِتھ، یعنی تِمَے خانہ کعبہ ستھ چکر کَرٕنۍ۔ مےٚ وَنیٛاو ٲدۍ نیرنہٕ وِزِ اگر ژےٚ طواف تہٕ بیٚیہِ چھےٚ سعی کٔرمٕژ، تیٚلہِ چھے نہٕ ژےٚ وۄنۍ اَتھ منٛز وۄنۍ سعی پَتہٕ کَرٕنۍ، تیٚلہِ چھُ طوافٕے یوت۔ کٲم چھَنہٕ مۄکلٲوِتھ تھٲومٕژ۔ آز تھوٚک کوٗتاہ دۄہَس، اس لیے گٔیاو بہتر تَمی دۄہ تھاوُن سعی۔ تیٚلہِ چھُے آز ژےٚ طوافٕے یوت کَرُن تہٕ واتُن واپس۔ اگر ژےٚ سعی ٲس کرنَے کُنہِ دۄہ اَمہِ برونٛٹھ، تیٚلہِ چھُے ژےٚ وۄنۍ طواف پتہٕ سعی کرٕنۍ۔ سمجھ آیہِ حظ؟ اگر گۄڈٕنِکہِ دۄہ کرِ ہا بہتر، 8مہِ ذی الحجہ گٔے۔ یہِ حظ گٔے طوافِ زیارت تہِ تہٕ سورُے گوٚو وۄنۍ حلال۔ یِم حظ حلال چیٖز ٲسۍ، جیسے گرٕ واجنہِ نِش گژھُن، باقٕے چیٖز یِم گٔے۔ اگر یہِ صوٗرت گٔے، اَمہِ پتہٕ ییٚلہِ طوافِ زیارت مۄکلو کٔرِتھ تہٕ یہِ حظ یی وۄنۍ ڈایریکٹ کوٚت؟ بیٚیہِ مِنا۔ مِناہَس منٛز پتہٕ 11ہِم شب، 12ہِم شب گُزارُن، یہِ چھُ سُنت تہٕ بہتر۔ کیٛازِ ییٚلہِ 11ہمہِ روزِ أتھۍ، أمِس چھُ وۄنۍ بیٚیہِ 11ہمہِ شب کرِ نا اَتی، کَتہِ؟ مِناہَس منٛز۔ عادل صٲب، کَتہِ؟ شب۔ صُبحن ییٚلہِ وۄتھِ، وۄنۍ کٔژِم عیٖد چھِ صُبحن؟ دوٚیِم عیٖد۔ 11 ذی الحجہ وَنو تٔتھۍ۔ أمِس چھِ اَمہِ دۄہ وۄنۍ ترٛٮ۪نوَے شیطان مارٕنۍ۔ لۄکُٹ، مٔنٛزِم اکھ تہِ تہٕ ستھ، ستھ، ستھ۔ ترٛٮ۪نوَے شیطان مارٕنۍ۔ بیٚیہِ تہِ چھُ اَتی یہِ۔ ٹھیٖک؟ بیٚیہِ دۄہ وۄتھِ بیٚیہِ 12ہمہِ، بیٚیہِ دۄہ مارِ بیٚیہِ ترٛٮ۪نوَے۔ ٹھیٖک چھا؟ نہ، نہ، اَتھ چھُنہٕ احرام کینٛہہ۔ یِتھَے کٔنۍ ہیٚکہِ شیطان مٲرِتھ۔ ٹھیٖک چھا حظ؟ 11ہمہِ تہِ مٲرِن ترٛٮ۪نوَے شیطان وۄنۍ، 12ہمہِ۔ اَکھ کَتھ وَنہٕ بہٕ یہِ، ییٚلہِ ژےٚ گۄڈٕنیُک دۄہ شیطان مورُتھ، سُہ کٔژِ بَجہِ مورُتھ ژےٚ؟ صُبحٲے۔ مگر ییٚلہِ 11ہمہِ شیطان مارُن، سُہ چھُنہٕ صُبحٲے مارُن کینٛہہ، سُہ چھُ دُپہر پَتہٕ مارُن۔ کٲشِر پٲٹھۍ ژےٚ سہل یاد تھاونہٕ موٗجوٗب پیٖشُن پٔرِتھ۔ ہُہ راتھ درٛاکھ ژٕ گۄڈٕنِچ یوت صُبحٲے شیطان مارِ رما۔ اَمہِ دۄہ چھُنہٕ کینٛہہ، ڈیرَس پٮ۪ٹھ بیٚہہ آرام سان۔ ییٚلہِ 12:30 بَجَن، 1 بَجَن پیٖشُن پَرٮ۪کھ، تَمہِ پَتہٕ چھُ گژھُن شیطان مارنہِ۔ یِم چھِ تَمہِ دۄہ تہِ جلدی تَتہِ کَران کوٗشِش، صُبحٲے تھاوو کٲمٕے مۄکلٲوِتھ۔ کَتھ چھَس مےٚ سَمٕجھ یِوان، حٲج صٲب؟ اَمیُک وقت چھُ کَر؟ دوپہر کے بعد۔ 10ہمہِ ییٚلہِ أسۍ مارو 12ہمہِ، تَمہِ دۄہ تہِ چھُ وقت دوپہر کے، گۄڈٕنیُک دۄہ چھُ دوپہر برونٛٹھ۔ سَمٕجھ آو؟ گوٚو ترٛٮ۪ن دۄہَن منٛز۔ اَتہِ چھُ وۄنۍ یہِ ترٛیٚیِم راتھ، گوٚو 12 راتھ، 12ہِم دۄہ، دوٚیِم، ترٛیٚیِم عیٖد۔ ترٛیٚیِم عیٖد اگر ژےٚ شیطان مورُکھ، ژٕ ہیٚکَکھ اَمہِ ساتہٕ وۄنۍ واپَس کوٚت گٔژھِتھ؟ مکہ۔ عٲلِم لیکھان، اگر ژےٚ 12ہِم أتھۍ روٗدُکھ، شام گوٚو أتھۍ، آفتاب لٔسِو یِتھ، تیٚلہِ چھُے ژےٚ بہتر وۄنۍ ژٕ رُکاو راتھ أتھٕے، صُبحن مار 23ہمہِ بیٚیہِ شیطان، اَدٕ نیر پَتہٕ واپَس۔ یُتھُے یہِ 23ہمہِ شیطان، اَدٕ گوٚو یہِ مُکمل أمِس حج۔ سمجھ آو؟ تۄہہِ روٗزا ذہنَس منٛز کینٛہہ؟ بہٕ وَنہٕ نہٕ تۄہہِ بَناوو مُکمل حج تہٕ مُکمل تَگہِ، لیکن کم سے کم موٚٹ موٚٹ کَتھ أسۍ ہے کَران چھِ تہٕ چھِ کیٛاہ، کَمہِ ساتہٕ چھُ کیٛاہ کَرُن۔ تَتہِ تہِ پیٚیہِ یاد، اِنشاءاللہ، ییٚلہِ اِنسان کَتھ چھِ آسان بوٗزمٕژ تہٕ اِنشاءاللہ تَتہِ چھُ یاد۔ تۄہہِ آوا سمجھ؟ اَمہِ مٔزیٖد تہِ یَپٲرۍ اوس اَسہِ نٮ۪مازِ ہُنٛد تہِ ٹایم، تۄہہِ منٛز اگر کٲنٛسہِ پرٛژھُن چھُ کینٛہہ، اگر مےٚ سۄ پَتہ ٲس تہٕ بہٕ کَرٕ تۄہہِ رہنُمٲیی۔ یہِ چھا زَنہِ مٲلِس ترٛیٚیِم حِصہٕ کَلَس؟ نہ، ژوٗرمہِ۔ نہ، ژوٗرمہِ حِصہٕ نہٕ کینٛہہ، یہِ ؤنۍ زیو۔ وٕچھ حظ، یِم چھِ مَس زَنہِ ہُنٛد، چھِنہٕ حظ، مَستَس کٔرۍ أسۍ ژور حِصہٕ۔ یہِ چھُنہٕ ژَٹُن کینٛہہ، بلکہِ یہِ چھُنہٕ ژوٗرِم حِصہٕ، ییٚمہِ کہِ ژوٗرِم حِصُک یہِ ہن۔ سمجھ آو حظ؟ اَکھ گٲنٛٹہٕ۔ مردس چھُ اگر کَڑان أسۍ، تیٚلہِ چھُ أمِس کم سے کم ژوٗرِم حِصہٕ پوٗرٕ ژَٹُن۔ اَتھ چھِ وَنان تقصیٖر، ٹھیٖک چھا؟ ژوٗرِم حِصہٕ نہٕ پوٗرٕ، ژوٗرمہِ حِصَس اَکھ گٲنٛٹہٕ۔ آ۔ ٹھیٖک۔ نہ، نہ، نہ۔ تٔتھۍ، تَتھ چھُ بہتریٖن صوٗرت یِہوٚے، لوٚٹھ روٚٹ بۄن کُن، تٔتھۍ ژٔٹ أڑ ہن۔ ٹھیٖک چھا؟ تہٕ مردس چھُ حلق بہتر تہٕ افضل۔ اور بیٛاکھ اہم تریٖن مسلہٕ، مےٚ وَنیٛاو طوافِ زیارت۔ طوافِ زیارت یوٚتام نہٕ کرِ، توٚتام گژھِ نہٕ زٔنۍ مردٕ سٕنٛدِ خٲطرٕ حلال۔ یی کَتھ۔ اگر وۄنۍ کٲنٛسہِ زَنہِ دود اوس اَمی دۄہ، تکلیٖف آسہِ ماجٮ۪ن بیٚنٮ۪ن آسان چھُ، اگر کٔمِس، چوٗنٛکہِ خانہ کعبہٕ سُہ چھُ مسجدِ حرامس أنٛدرٕ کنۍ، ییٚمِس زنہِ دود آسہِ، تکلیٖف آسہِ، حضرت ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا آیہِ نبی پاک صٲبَس سۭتۍ حجس۔ ییٚلہِ نزدیٖک وٲتۍ تہٕ تِمو لوگ اوٚش ہارُن۔ نبی رحمت صٲبَن دوٚپ، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "یَتھ کٔنۍ حظ گٔے زَنہِ پرٛابلِم۔" تُہۍ چھا سمجھان؟ دود آو۔ دوٚپنَس، "پرواے چھُنہٕ، تِمو تُہۍ کٔرِو پانہٕ سعی تہِ ہیٚکہِ زٔنۍ کٔرِتھ صفا مروہس درمیان، عرفاتس منٛز تہِ ہیٚکہِ گٔژھِتھ، مزدلفہس منٛز تہِ ہیٚکہِ گٔژھِتھ، مناہس منٛز تہِ ہیٚکہِ گٔژھِتھ، سارے کامہِ۔ اَکٕے کٲم چھِ أمِس ناجٲیز حرام، سُہ گوٚو طواف کرُن۔ کیٛازِ طواف چھُ گژھان مسجدِ أنٛدرٕ کنۍ، مسجدِ حرامس۔ سۄ کرِ پتہٕ، ییٚلہِ پاک گژھِ۔ وۄنۍ أمِس دٔہمہِ، ییٚمہِ دۄہ ذی الحجہ اوس، عیٖد، ییٚمہِ دۄہ أمِس شیطان تہِ مورُن، قۄربٲنی تہِ کٔرٕن، تقصیٖر تہِ کٔرٕن، یہِ مَس کرٛپُن۔ وۄنۍ اوس أمِس طوافِ زیارت کَرُن، مگر تَمہِ خٲطرٕ چھُ ضروٗری پاک آسُن، یہِ ما چھِ پاک؟ وۄنۍ کیٛاہ کَرِ؟ أمِس چھُ تیٚلہِ پرٛارُن وۄنۍ، یوٚتام یہِ پاک۔ اگر وۄنۍ یَپٲرۍ آیہِ، ہے، ژےٚ ہسا چھُے گرٕ نیرُن، یہِ روٗز یِتھَے کٔنۍ، أمِس آو دود اَمی دۄہ، پانٛژَن دۄہَن، شٮ۪ن دۄہَن چھُ یِتھَے کٔنۍ، یَپٲرۍ آو آرڈر، ژےٚ چھُے گرٕ نیرُن، ژےٚ چھُے مدیٖنہٕ گژھُن، یہِ کیٛاہ کَرِ؟ اگر یہِ ؤژھ تَمہِ ساتہٕ یِتھَے کٔنۍ، کھٔژ جہازَس تہٕ گاڑِ تہٕ گٔے مدیٖنہٕ یا گٔے گرٕ، خاندار ہیٚکہِ نہٕ أمِس نزدیٖک یِتھ۔ اگر یہِ گرٕ آیہِ یور، وُمرِ اگر یِم نزدیٖک گژھِ، یہِ گژھِ حرام۔ أمِس چھُ ییٚتہِ پٮ۪ٹھ واپس گژھُن، أمِس چھُ کیٛاہ کرُن؟ طوافِ زیارت، ادٕ گژھِ حلال۔ وۄنۍ چھا کانٛہہ صوٗرت، مثال کے طور اگر أمِس تتہِ سُچویشن کینٛہہ گٔے یِژھ، یہِ کیٛاہ کرِ وۄنۍ؟ تتھ صوٗرتس منٛز أمِس چھُ اکھ سُچویشن بچنٕچ وۄنۍ یِہوٚے۔ گۄڈٕنیتھ گوٚو، اگر أمِس یِمنٕے دۄہن منٛز تکلیٖف اوس، أمِس چھُ رِکویسٹ تہٕ ترٛاوٕنۍ درخواست، مےٚ کٔرِو سا میٲنۍ ٹِکٹ تھوڑا پتھ پہم، مےٚ بڑرٲیِو ٹایم، مےٚ کٔرِو یتھ مزیٖد بڑاو، یا مےٚ کٔرِو سا بیٚیِس فلایٹہِ منٛز۔ اگر یہِ گوٚو تہٕ ویل اینڈ گُڈ، اچھی بات۔ اگر نہٕ یہِ گوٚو، تیٚلہِ کیٛاہ کرِ؟ وۄنۍ ما یی یِتھَے کٔنۍ گرٕ تہٕ غلط کرِ حرام۔ تیٚلہِ چھُ أمِس وۄنۍ یہِ غلطی کرٕنۍ کہِ أمِس چھُ یِتھَے کٔنۍ گژھُن مسجدِ حرامس منٛز، تتہِ چھُ أمِس خانہ کعبس طواف۔ طواف ییٚلہِ کوٚرُن تہٕ یہِ گوٚو گۄناہ، مگر ہپٲرۍ بچہِ بڑِ گۄناہ نِش۔ خۄداے سٕنٛدِس دربارس منٛز توبہٕ کرُن، معٲفی منٛگٕنۍ، سۭتۍ سۭتۍ چھُس اکھ بدنا دیُن۔ بدنا میٖنٕز گوٚو اکھ اوٗنٹ یا گاو قۄربان۔ یہِ گژھِ پاک۔ تۄہہِ آو سمجھ؟ مسجد منٛز اژُن، طواف کرُن، طواف کوٚر تہٕ خۄداے سٕنٛدِس دربارس منٛز توبہٕ تہِ کرُن، تہٕ بیٚیہِ کیٛاہ چھُس پتہٕ ہُہ بدنا دیُن، کفار دیُن۔ کیٛاہ کفار؟ اکھ اوٗنٹ۔ تہٕ یہِ ہیٚکہِ حلال گٔژھِتھ، ورنہ گژھِ ہمیشہِ خٲطرٕ۔ أڑۍ چھِ پتہٕ یِتھَے کٔنۍ یِوان، تِم چھِ پتہٕ وُمرِ یِتھَے کٔنۍ آسان۔ اس لیے چھِ یِم چیٖز خیال تھاوٕنۍ تہٕ پروردگار دِیِن اَسہِ یِمن چیٖزن پٮ۪ٹھ عمل کرنُک توفیٖق۔ ییٚمہِ ساتہٕ ایئرپورٹس پٮ۪ٹھ أمِس گۄڈٕنیتھ یہِ چھُنہ احرام گنٛڈنہٕ حظ، تہٕ تَمہِ ساتہٕ زَن ہیٚچ نہٕ أمۍ نٮ۪مازِ زٕ رکٲژ پٔرِتھ، وقت زَن اوس نہٕ یا بیٚیہِ کینٛہہ معاملہ۔ تَتھ بعد میں پتہٕ ہیٚکہِ پٔرِتھ، پتہٕ پہن۔ کَتٮ۪تھ ہیٚکہِ یہِ پٔرِتھ حظ؟ ییٚتٮ۪ن موقعہٕ میلہِ۔ اچھا، کُنہِ تہِ جایہِ۔ ٹھیٖک۔ جدہ۔ بیٚیہِ 5-10 مِنٹ تہٕ۔ ہے؟ اکھ زٕ سوال چھِ، یِم کرو۔ سوال زٕ، اَتھ کٔرِو وٕنہِ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت و سلامت، پروردگار تھٲیِن قبوٗلیت۔ کریٖم خۄدا یہِ کینٛژھا ووٚن، اَتھ پٮ۪ٹھ دِس عمل کرنُک توفیٖق۔ تہٕ انشاءاللہ چھُ اُمید، لگ بگ یِمن ٲسۍ سوال واریاہ، تہٕ لگ بگ یِم یِم ضروٗری کَتھٕ آسہٕ، تِم کَرِ مٮ۪نشن۔ مزیٖد تہِ اگر باسیو تہٕ کینٛہہ۔ چھُ جناب اَسہِ یِتھ پٲٹھۍ کہِ اَسہِ چھِ